یتھ اُمَّتَس چھِ سٮ۪ٹھاہ خۄش نصیٖبی کہِ اللہ تبارک تعالیٰ چھُ قۄرانہِ پاکَس منٛز یَتھ اُمَّتَس سۭتۍ کلام کَران، کَتھٕ کَران۔ اللہ تبارک تعالیٰ ہیٚکہِ نہٕ اَسہِ سۭتۍ ڈایریکٹ کلام فرمٲیِتھ کیٚنٛہہ، أسۍ ہٮ۪کو نہٕ سُہ بوٗزتھٕے، اَسہِ چھُنہٕ سُہ طاقتٕے، مگر پروردِگار چھُ بواسطے قۄرانہِ مجیٖد اَسہِ سۭتۍ گویا کلام کَران، کَتھٕ کَران۔ حضرت موسیٰ علیہ الصلوۃ والسلامَس سۭتۍ اوس، مےٚ کَریو گۄڈَے عرض موبایل تھٲیتو بنٛد، کیٛازِ تُلوٗ تۄہہِ تھوٚد یہِ، کیٛاہ ضوٚرَتھ چھِ فوٹو تُلُن، بوٗزِو دیٖنٕچ کَتھ۔ یہِ گٔے نہ نافرمٲنی، اعلان کوٚر مہ تُلِو ریٖل، مہٕ تُلِو کانٛہہ چیٖز، مہٕ تُلِو سٲری تھٲیِو کہِ راوراوٕنۍ موضوٗع چھِ یِم راوراوان۔ برادر ژےٚ کیٛاہ ضوٚرَتھ اوس یہِ فوٹو تُلنُک؟ موبایلَس پٮ۪ٹھ ہے ساسہٕ بٔدی چھِ تٔتی تُلزِ۔ استغفر اللہ تعالیٰ ربی من کل ذنب واتوب الیہ، استغفر اللہ تعالیٰ ربی من کل ذنب واتوب الیہ، استغفر اللہ تعالیٰ ربی من کل ذنب واتوب الیہ واسر توبہ۔ حضرت موسیٰ علیہ الصلوۃ والسلامَس سۭتۍ ٲسۍ کلام فرماوان اللہ تبارک تعالیٰ، اس لیے تِہُنٛد لقب بنیو کلیم اللہ۔ کلیم اللہُک معنی گوٚو اللہ تعالیٰ سۭتۍ کلام کَرَن وول۔ اللہ تبارک تعالیٰ ہَن چھُ خصوٗصی کلام کوٚرمُت تِمَن سۭتۍ۔ رۄب العالمیٖن، تِمو چھُ باقیَن انبیاء علیہ الصلوٰۃ والسلامَن سۭتۍ تہِ کلام فرمومُت۔ آدم علیہ الصلوٰۃ والسلامَس سۭتۍ فرمو کلام، یا آدم اسکُن انت وزوجک الجنہ، یا عیسیٰ ابن مریم ونادیناہ ان یا ابراہیم قد صدقت رؤیا۔ تیٚلہِ کیٛازِ پیوٚو موسیٰ علیہ الصلوٰۃ والسلام سُے یوت ناو کلیم اللہ؟ اَمہِ موٗجوٗب کہِ کلامُک خاص انداز کوٚر اختیار تَمہِ ساتہٕ اللہ تبارک تعالیٰ ہَن۔ بہرحال یَتھ اُمَّتَس سۭتۍ تہِ چھُ پروردِگار کلام فرماوان، یا ایُہا الذین آمنوا، ہے ایمان والیو، آلو کَرَن گویا پروردِگار اَسہِ، یُس مےٚ آیے کریٖم تۄہہِ برونٛٹھ کَنۍ پوٚر، الحمدُاللہ یہِ آیے کریٖم چھُ تقریٖباً سارنٕے یاد، مشہوٗر آیے کریٖم چھُ۔ اَمہِ موٗجوٗب کہِ اکثر بیشتر چھُ مساجِدَن منٛز، بیانَن منٛز مُبلغیٖن حضرات یہِ آیے کریٖم بار بار پَران، تَمہِ موٗجوٗب چھُ عوامَس تہِ یہِ آیے کریٖم یاد روٗدمُت۔ کُنتُم خیرا اُمَّتٕن اُخرجت للناس، غور چھُ کَرُن اَمہِ کِس معنی ہَس پٮ۪ٹھ۔ اللہ تعالیٰ فرمان کُنتُم یَتھ اُمَّتَس، اے اُمَّتِیو، تُہۍ کُنتُم خیرا اُمَّتٕن، تُہۍ چھُو تمام اُمَّتو منٛزٕ بہتریٖن اُمَّت۔ یعنی اُمَّت اگرچہِ تۄہہِ برونٛٹھ تہِ آیہِ، تِم تہِ آسہٕ اُمَّت، تِم تہِ ٲسۍ نٮ۪ماز پَران، تِم تہِ ٲسۍ زکات دِوان، تِم تہِ ٲسۍ حج کَران۔ البتہ تِہِنٛز نٮ۪ماز ٲس نہٕ سٲنۍ پٲٹھۍ کیٚنٛہہ، ٲسۍ پَران نٮ۪مازِ منٛز قۄرانہِ مجیٖد، تِم تہِ ٲسۍ پَران پَنٕنۍ کِتاب، تورات وٲلۍ ٲسۍ تورات پَران، اِنجیٖل وٲلۍ ٲسۍ اِنجیٖل پَران، زبوٗر وٲلۍ ٲسۍ زبوٗر پَران۔ اَسہِ چھِ پانٛژھ وقت، تِمَن ٲسۍ اَمہِ کھۄتہٕ کَمٕے، البتہ نٮ۪ماز ٲسۍ تِم تہِ پَران۔ آدم علیہ الصلوۃ والسلامَس پٮ۪ٹھٕ حضرت رسول اکرم صلی اللہ علیہ وسلم تانۍ چھِ تمام انبیاء علیہ الصلوۃ والسلامَن نٮ۪ماز پٔرمٕژ، اور اَمیُک تذکرٕ چھُ قۄرانہِ پاکَس منٛز۔ وَ اوصانی بِالصلاتِ والزکاتِ ما دُمتُ حَیًّا، عیسیٰ علیہ الصلوۃ والسلام فرماوان پروردِگارَن کوٚر مےٚ خصوٗصی حُکُم تاکیٖد نٮ۪مازِ ہِنٛز تہٕ بیٚیہِ زکاتٕچ، ما دُمتُ حَیًّا، ییٖتِس کالَس بہٕ دُنیاہَس منٛز روزٕ۔ بہرحال حج اوس تِمَن پٮ۪ٹھ تہِ فرض، باقٕے احکامات۔ مگر یَتھ اُمَّتَس فرمو خیرِ اُمَّت، کیٛاہ خیر، خیرُک معنی کیٛاہ گوٚو؟ ییٚتہِ چھِ الحمدُاللہ علمایہِ کِرام تہِ واریاہ، یہِ چھُ اِسم تفضیٖل، یِتھ کٲٹھۍ اللہُ اکبر، اللہ تعالیٰ ساروی کھۄتہٕ تھوٚد تہٕ بوٚڑ، اکبر۔ یِتھَے کٲٹھۍ یہِ اوس اَصلی اخیر، کیٛاہ کُنتُم خیرا اُمَّتٕن،
كنتم أخيرا أمتي مال عربية اسمان يس لفظ زيادة استعمال غشي سوچون آسان بناونا آسان بناونا موجود پر ون تحت كندت كن حربن کرن كان حرب سوچ پر ون چاٹون كان سوچ پر ون کرن آتی کرو خیو ہے دبو یہ گش مشکل پڑن كنتم أخيرا أمتي پڑی گش مشکل گش گوب اس بگا بار بار استعمال گسن اس لئے شروع میں جیسا الف سسن سٹ تھی فرموس كنتم خير أمتي الف زبر دس پر خیس یلی الف کرو گا گا بھی بہرحال میں چھ نی گرامر ورن ان کس کی البتہ کم اس کم احساس گش آسن گی کہ کیا فرمو اللہ تعالی ہن كنتم خير أمتي كنتم امیک معنی کو یہ امت آئی دنیا اس تیس تم کو ساری مز بہترین اعلی درجہ بند کو نمونہ تُہۍ چھِو تُہۍ یہِ چھُ اللہ تعالیٰ فرمان تِم چھُو کُنتُم خیر اُمَّتٮ۪ن خیر اُمَّتٮ۪ن سیٚودُے کَتھا چھِ یُس چیٖز اعلیٰ درجُک بناونہٕ یی تَتھ پٮ۪ٹھ چھِ محنت پٮ۪وان چھان حظ دَپان ہے وۄستہ یَتھ چھے پٮ۪نلِنٛگ کَرٕنۍ مگر یَتھ چھی نقشہٕ نِگار بَناوٕنۍ دوٚپُن نہ حظ بَناوو سٲنۍ کٲمٕے چھِ یِہوٚے دِژٕس اَسہِ لٔکٕر اورَے یِم پَچہِ تہٕ لاگہِ نہ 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 تٔمِس پٮ۪وان اَنُن توٗر تہِ ژورٕز تہِ تِم سٲری چیٖز لِتٕر تہِ باقٕے سٲری چیٖز رَنٛدٕ تہِ پَتہٕ چھُ واریاہ محنت پٮ۪وان تٔمِس کَرٕنۍ کَتھ پٮ۪ٹھ لٔکرِ پٮ۪ٹھ اَدٕ چھِ تَتھ ہٮ۪کان نقشہٕ بٔنِتھ مگر لٔکرِ کوتاہ چھِ پٮ۪وان ژالُن اَسہِ چھِ صرف نظر چھانَس کُنُے یوت کٔمِس کُن مگر کَم اَز کُن چھُنہ لٔکرِ تہِ وٕچھُن تَتھ لٔکرِ کیٛاہ گُزرووُکھ شاہ رَنٛدٕ کۭتیٛاہ دِتِہَس اور ژورچہِ سۭتۍ ژورٕژ ٲسۍ رَٹان تہٕ پٮ۪ٹھ ٲسۍ ٹاس والان کیٛاہ کیٛاہ ٲسۍ أسۍ کَران یہِ چھُنہ وٕچھُن یہِ ٹِکرِ دَب ڈۄکٕرۍ دَب یہِ سورُے گوٚو اَتھ منٛز پیٚیہِ چھانَس کٲرۍگَرَس تہِ محنت زَبردَست اور یَتھ چیٖزَس پٮ۪ٹھ محنت آیہِ کَرنَس تٔمِس پیوٚو برداشت کَرُن واریاہ اگر کُنہِ سکوٗلَس منٛز آسن دَپان یِم گٔژھِنۍ ٹاپ کیٛاہ گٔژھِنۍ ٹاپَر گٔژھِنۍ سٲری گوٚو لٔڑکَن تہِ چھِ محنت کَرٕنۍ وۄستادَس تہِ چھِ محنت کَرٕنۍ خبر تۄہہِ ذہنَس منٛز آو الحمدُاللہ عقل راے اِشارہ کافی اللہ تعالیٰ ہَن سٲری بَنٲومٕتۍ شُکُر خۄدایَس کُن عقل منٛد تہٕ گاٹِل الحمدُاللہ رب العالمین ییٚلہِ اللہ تعالیٰ ہَن فرمو یہِ اُمَت چھِ ساروی کھۄتہٕ زیادٕ بہتریٖن اُمَت اَمیُک معنی گوٚو اَتھ منٛز چھِ مَشقت پیٚمٕژ ہیٚچھناوَن وٲلِس تہِ اَتھ منٛز چھِ مَشقت پیٚمٕژ تِمَن یِمَن ہیٚچھُن اوس یِمَن اَتہِ چھِ پیٚمٕژ مَشقت حضرت رسول کریٖم صلی اللہ علیہ وسلم تہِ یِم رہبر ٲسۍ یِم وۄستاد ٲسۍ یِم معلِم ٲسۍ اَتہِ چھِ پیٚمٕژ مَشقت تُلٕنۍ حضرت بِلال حبشیٖس تہِ رضی اللہ تعالیٰ عنہ گوٚو نۄمَن تہِ پیٚیہِ مَشقت نۄمَن تہِ پیٚیہِ مَشقت چوٗنٛکہِ اَکھ نوٚو چیٖز اوس پیش کَرُن اِنسٲنیتَس برونٛٹھ کَنۍ اور اِنسان اوس نہٕ سُہ چیٖز جل جل ماننہٕ خٲطرٕ تیار کینٛہہ تہِ قرآنِ پاکَس منٛز سوٗرَکھ سوٗرہ البینہ یَتھ أسۍ وَنان چھِ لَم یکُن لٔزیٖنہ کَفَرُن ترٛےٚ مضموٗن چھِ تَتھ منٛز کٔژ گۄڈنیُک مضموٗن یُس تَتھ منٛز چھُ سُہ چھُ یہِ کہِ اگر حضرت رسول اکرم صلی اللہ علیہ وسلم تمام انبیاء علیہ الصلوۃ والسلامن ہِنٛدۍ سردار چھِ زِٹھ چھِ اور ساروی کھۄتہٕ زیادٕ کمال وٲلۍ چھِ اللہ تعالیٰ ہَن کیٛازِ سوٗزۍ نہٕ یِم گۄڈنٮ۪تھٕے یا گۄڈنٮ۪تھنَے سوٗزِکھ تِم درمیان کیٛازِ سوٗزِکھ نہٕ انبیاء علیہ الصلوۃ والسلامن منٛز باغہٕ پنٛژاہ شیٹھ ساس سوزِ ہے گۄڈٕ پَتہٕ اَنہِ ہن تشریٖف حضرت پنٛژاہ شیٹھ ساس یِہن پَتہٕ یہِ کیٛازِ کوٚر نہٕ پروردِگارَن اَتھ چھُ جواب لیوٚکھمُت علماء کِرامو مُفسرین کِرامو یہِ کوٚرُکھ نہٕ اَمہِ موٗجوٗب اللہ تعالیٰ حظ ٲس پَتہ شیطان کَرِ زَبردست محنت اَنہِ گٔٹ یی پوٗرٕ عالمَس اَنہِ گٔٹ اور اِنسان آسہِ شَکلٕے یوت اِنسان مگر أنٛدرٕ آسن تِم اِنسان کینٛہہ تہِ تَمہِ ساتہٕ اگر بہٕ کانٛہہ لۄکٹہِ درجُک أمبی علیہ السلام سوزان اَکے نہٕ کینٛہہ دَہ تہِ ساس تہِ تَمہِ پَتہٕ تہِ ہیٚکن نہٕ تِم اِنسٲنیتٕچ ظُلمَت دوٗر کٔرِتھ کینٛہہ تَمہِ پَتہٕ ہیٚکن نہٕ تِم اور اللہ تعالیٰ اوس پرٛاران ییٚلہِ ہسا اِنسٲنیت تَتھ درجَس پٮ۪ٹھ واتہِ کہِ شَکلٕے یوت آسہِ یِمَن اِنسانَن ہٕنٛز مگر أنٛدرٕ آسن نہٕ اِنسان دوستو سُہ وقت ووت ییٚمہِ ساتہٕ پَتہٕ تشریٖف اوٚن حضرت رسول اللہ صلی اللہ علیہ وسلم سُہ گوٚو یہِ کہِ ہاپُت یُس پنٛنِس بَچَس رَچھان چھُسا رَچھان کِنہٕ نہٕ
سۭتۍ چھُس پَنٕنِس بَچَس رَچھان، خوٗن تہِ چھُس پَنٕنِس بَچَس رَچھان، اور تٔمِس پٮ۪ٹھ اگر کانٛہہ حملہٕ کَرِ تہٕ یَکدَم سُہ واپَس حملہٕ کَران. یِہوٚے وجہ چھُ کہِ پیٛاوَل ہوٗنۍ تٔمِس چھِ کھوژان سٲری، یُسُے تُکُن پَکہِ یہِ سۄ دِوان تھپھ، تٔمِس چھُ باسان ظٲہرہ ما یِم میٛٲنۍ بَچہٕ نِنۍ یا میٛانٮ۪ن بَچَن ما دِنۍ جوب. وٕنۍ چھُ ہُمِس چھُنہٕ آسان سُہ اِرادٕ تہِ کِہیٖنۍ، سۄ چھِ حملہٕ کَران. تَمہِ برونٛٹھ تہِ ٲس سۄے، تَمہِ برونٛٹھ کیٛازِ ٲس نہٕ کَران؟ اَمہِ موٗجوٗب أمِس چھِ پنٛنٮ۪ن بَچَن ہٕنٛز فِکِر پٮ۪وان. ہوٗنِس پیٚیہِ پنٛنٮ۪ن بَچَن ہٕنٛز فِکِر، ہاپتَس پیٚیہِ پنٛنٮ۪ن بِچَن ہٕنٛز فِکِر. سٕہَس انٛداز لَگٲیِو تِم اِنسان کیٛاہ آسہِ ہن یِم پنٛنہِ کورِ ٲسۍ نِوان زِندَے یِتھَے کٲٹھۍ پَتہٕ ٲسۍ بَران تٔمِس کَتھ منٛز کھۄڈَس منٛز، پٮ۪ٹھ ٲسِس پھِران میٚژ. اگر یہِ تٲریٖخی واقعہ آسہِ ہے، صرف آسہِ ہا تٲریٖخَس منٛز لیٚکھِتھ، ٲسۍ دَپان دَپات حظ تٲریٖخَس منٛز کیٛاہ چھُنہٕ آسان تَتہِ لیٚکھِتھ، تَتہِ چھُ آسان اَدلہِ بَدَل تہِ لیٚکھِتھ، تٲریٖخَس پٮ۪ٹھ کُس بروسہٕ؟ مگر یہِ چھُنہٕ تٲریٖخی واقعہ کینٛہہ یُس کٲنٛسہِ تٲریٖخ دانَن لیوٚکھمُت آسہِ، یہِ چھُ قۄرانہِ مجیٖدَس منٛز کَتھ منٛز. اَمیُک معنی گوٚو یِتھ کٲٹھۍ اَسہِ الحمدُ شریٖفَس پٮ۪ٹھ ایٖمان چھُ، قُل وَاللہُ احدَس پٮ۪ٹھ ایٖمان چھُ، اِنا آتینا کَل کَل سَر اَتھ پٮ۪ٹھ ایٖمان چھُ، آیت الکُرسی پٮ۪ٹھ ایٖمان چھُ، یِتھَے کٲٹھۍ گژھِ آسُن اَتھ آیے کٔریٖمَس پٮ۪ٹھ تہِ ایٖمان یَتھ منٛز یہِ چھُ لیٚکھِتھ کہِ تِم ہَسا ٲسۍ پنٛنٮ۪ن کورٮ۪ن زِندَے دَفَن کَران. قۄرانہِ پاکَس منٛز واریاہ جایَن وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنْبٍ قُتِلَتْ، ییٚلہِ ہَسا مَشرِق کِس مٲدانَس منٛز أسۍ تِم تَمام کورِ اَنوکھ زِندٕ کٔرِتھ، تَمہِ دۄہ سارنٕے زِندٕ گژھُن، اَدٕ تِمَن چھُنہ گژھُن زِندٕ، اولادِ آدم چھِ تِم تہِ. پَتہٕ پِرٛژھو أسۍ تِمَن کورٮ۪ن بِأَيِّ ذَنْبٍ قُتِلَتْ، کہِ کوریو تُہۍ ؤنۍتو اَسہِ تۄہہِ کُس گۄناہ اوسوُ کوٚرمُت ییٚمہِ موٗجوٗب تۄہہِ قتل آیو کَرنہٕ، ییٚمہِ موٗجوٗب تۄہہِ سیوٚدُے کَتھا وٲرۍ سٕنٛدۍ بٔچی أمۍ کُم گۄناہ ٲسۍ کٔرمٕتۍ، ژورِس بٔچی أمۍ کُم گۄناہ ٲسۍ کٔرمٕتۍ، یۄس بٔچی زایہِ دۄیہِ گٲنٛٹہٕ پَتہٕ آیہِ دَفَن کَرنہٕ أمۍ کُم گۄناہ ٲسۍ کٔرمٕتۍ. سوال تیٚلہِ کیٛازِ پِرٛژھ پَروَردِگار تِمَن، تِم کیٛاہ وَنن؟ اَصٕل آسن تِہِنٛدۍ تِم مُجرِم مٲلۍ تَتٮ۪ن، اور تِمَن یی وَننہٕ کہِ تۄہہِ کیٛاہ، تِم دَپن اَسہِ نہ حظ اوس گۄناہ کوٚرمُت کٕہٕنۍ، اَسہِ اوس نہٕ گۄناہ کوٚرمُت، أسۍ ٲسۍ بے گۄناہ. سانٮ۪ن والٮ۪ن پِرٛژھِو، سانٮ۪ن تُہۍ پِرٛژھِو تِمنٕے، تِمو کیٛازِ مارِ اَسہِ، اَسہِ نے پَیی چھَنہٕ اَسہِ کَتہِ چھُ پِرٛژھُن، تُہۍ پِرٛژھِو قٲتلَسٕے ژےٚ قتٕل کوٚرُتھ، کیٛازِ کوٚرُتھ قتٕل؟ گوٚو یہِ چھُ قۄرانہِ پاکَس منٛز. اَکھ صاحب صٲب آو، تٔمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھُ واریاہ بوٚڑ گۄناہ گوٚمُت، کیٛاہ اَتہِ ترٛٲیِو نا دَروازٕ تَل جایہِ رَژھا اَکھ، یِکُن یِکُن پٔکِن اَتٮ۪ن تھٲیِو جاے، تھٲیِو ییٚتٮ۪تھ یَلہٕ، تۄہہِ حظ دھیان مے کُن دھیان تہِ تھٲیِو، یَپٲرۍ تہِ چھِ جاے، یَپٲرۍ چھِ یَلَے سورُے. اَسہِ چھُنا عادت کٲشرٮ۪ن، یِمو تہٕ بیٚہمو دَروازَس پٮ۪ٹھ. عرض کوٚرُن مےٚ حظ چھُمُت گۄناہ یہِ کبیٖرہ، کیٛاہ بوٚڑ گۄناہ. فرمو شراب چھا چوٚمُت؟ عرض کوٚرُن اَدٕ حظ تَمہِ کھۄتہٕ بوٚڑ حظ، کیٛاہ فرموس ژوٗر چھِ تۄہہِ کٔرمٕژ؟ عرض کوٚرُن تَمہِ کھۄتہٕ بوٚڑ حظ. فرموس فَلٲنۍ گۄناہ چھُ یا گوٚمُت؟ فرموس تَمہِ کھۄتہٕ بوٚڑ حظ. ییٚلہِ واریاہ بٔڑۍ گۄناہ گُنٛزرٲیِکھ، فرموس تیٚلہِ وَن ژٕے کیٛاہ چھُتھ کوٚرمُت؟ عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ حظ چھُ معلوٗمٕے ابوٗ جہل اوس نہٕ قُریشَن دِوان کوٗر زِنٛدٕ تھاونہٕ کینٛہہ تہِ، تِکیٛازِ سُہ اوس سردار قُریشَن ہُنٛد، مکہ شریٖفُک، تٔمِس ٲسۍ وَنان سید اہلِل وادی، سید اہلِل. مےٚ حظ ٲس کوٗر زامٕژ، مےٚ آیو نہٕ سۄ وَنٛدٕ مارنَس کینٛہہ، مےٚ تھٲیے سۄ موٗجوٗدٕے زِندَے، مگر پیٚیَم تھاوٕنۍ کھٔٹِتھ. مےٚ دوٚپ ابوٗ جہلَس گٔژھ نہٕ پَتہ لَگٕنۍ کینٛہہ. سوال ابوٗ جہل کیٛازِ اوس دَپان تِمَن کورِ مٲرِوُکھ؟ سُہ اوسُکھ دَپان ییٚلہِ یِم کورِ بالغ گژھن، یِم چھِ نَکھٕ والنہِ، پَگاہ یی کانٛہہ شخص داماد بٔنِتھ، یی ہے یَس أسۍ نہ سا کَرو یہِ برداشت کینٛہہ، کانٛہہ وَنہِ یہِ ہسا چھُ قُریشَن ہُنٛد داماد، کیٛاہ چھُ، اِسلیے کورِ چھِ مارنہِ. ییٚلہِ ہسا کوٗر بٔڑ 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 گٔے، مےٚ تھٲو سۄ کھٔٹۍ کھٔٹۍ، پَتہٕ وٲژ سۄ ترٛووُہرِش وٲژ سا، ژوٗرِش وٲژ سا، ابوٗ جہلَس لٔج پَتہ کہِ تَمہِ پٲٹھۍ یہِ راز درٛاو نوٚن. تٔمۍ رٔٹُس بہٕ اَکہِ ساتہٕ تہٕ کٔرٕن اَتھَس مےٚ تھپھ، دوٚپنَس ہے ژٕ چھُکھ غدار، ژےٚ کوٚرُتھ وعدٕ خلٲفی کٔرٕتھ ژےٚ. دوٚپنَس کیٛاہ حظ وعدٕ خلٲفی؟ دوٚپنَس مےٚ بوٗز ژےٚ چھے گَرِ تھٲومٕژ کوٗر زِنٛدَے، لِہٰذا اگر ژےٚ پَگاہ دۄہَس منٛز مٲرتھَن گوٚو ٹھیٖک، اگر نہٕ تیٚلہِ زالہٕ بہٕ چون مکان، بہٕ زالَتھ ژٕ مکانَس منٛزٕے.
چون تمس اوس پتا یہ چھن انسان کیتھ یہ چھ حیوانو کھوت بدتر یہ اوس پتا امس شکل یوت انسان سن کا انصاف چھن امس کہین بعض کھوتس تن دم کی مے حال یہ کور پانس سیت مے تس ول ماتا مال نمت ورمس پھاند اور یور لیون تجم سیت بیل چ تلم سیت تے نیم ریگستانس مس کٹھ مس ریگستانس مس تت لوگوں پتہ کھوڑ کھنن تو سس مے ونن بچی ابو چگت کچھ کھوڑ کھنن یہ بس تم ون کی مگر کھوڑ اس کھنن یل از کھوڑ تیار گو اور تک اربس مزہ گرمی واریا رود چھ پیون کہین معمولی اگر لونہ سنا دن تک داج سی دن زمین دک تک گرد غبار کھسان شکل چھنا بیل گرم آ گرد غبار تو گرد غبار اس کھسان تو یہ بچی اس میں یہ گرد کیا دنن یہ دم ابس کھس گرد فطری طور سے کورین آسان مول زیادہ ٹوٹ ماج ہند خود واللہ عالم یہ خدا سن احسان آ کورمت اور مالین تسان نچی سند کھوت زیادہ ٹوٹ کس کور عام یہ تقریباً 90% پانچ نمت فیصدی آس ما کان تیت تہ نادانا یمس کور آس ٹوٹ کی نچو آس زیادہ ٹوٹ سہ کور کران نچ نظر اور لڑکس آس اصل نظر وچن مگر پانچ نمت فیصدی چھ تم لکھ تمن زیادہ کور ٹوٹ آسان نچی سند کھوت بہرحال کور تسان ٹوٹ کس مول تو یہ کور اس میں یہ گرد دنن تو بہت کھاران یہ میچ یہ امس پتہ یہ ابس یہ دن یہ لکچو اتو سکن یل کھوڑ تیار گو لگو مے اندازہ مے حس کر امس بچی تف یہ نالس تو برم کت مز کھوڑس مز تو ام دب ابو یہ ودان دپنس ہے ابو ٹھیک برتس بھی یت مز بہرحال مے حس تر امس میوز پہ دستی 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 سہ کیا کرے بچہ لکٹ موسم بچی کرم کرم برا بت سس کرکہ دن دن تو موشت سل یہ بیان کل ام یہ لوگ ون کہ بہ حس اوتان بوزان رسول اللہ سم یل ون کہ تم حس لاج کرکہ دن مے لجس میز پھر فرموس بس کر کیا کر ات ون اس اور یہ تیس کالس اس نا بوزان رسول اللہ سم یہ کیا ون یہ ما ون پتہ بچوم پتہ کھڑم واپس یہ ون تو چشمان وارکو کن ووت اس رسول پاک صلی اللہ علیہ وسلم دوستو انداز لگو لک کت چشمت اور حدیث پاکس من ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو کہ صحابہ پرانین انبیاء علیہ الصلوۃ والسلام تعلیمات تم مٹے تم رود کنے تم کتاب تہ مکلائک تم تعلیمات تہ مکلے اور البتہ تھوڑا بہت کی بچا کھچا کان کلامہ رود بروٹ کن پکن کان کلامہ اور فرمو تمو پرانیو انبیاء علیہ الصلوۃ والسلام ہندو کلامو من اخ کلام کیا سہ موجود پرانیو تمو کلامو من اخ کلام موجود سہ کلام کیا روایت مشکا شر موجود تم اس فرماون انبیاء علیہ الصلوۃ والسلام انسانس اے انسان اذا فاتک الحیاء ففل ما شئت اذا فاتک الحیاء ففل ما شئت اے انسان یل چھ حیا ختم گژھی کیا یہ خوش چھ تہ کر ون چھ ژے پابندیا کہین فارسی والے اوسا ترجم کورمت بے حیا باش ہر چھ خواہی کن اے انسان یل چھ اندر حیا رود نہ کہین حیا گو سوری ختم ون چھ نہ ژے کن قسم پاپ پابندی کین چھ یہ خوش چھ تہ کر اور ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم حیا ہس متعلق فرمو الحیاء شعبۃ من الایمان حیا فرمو حیا شو ایمان کیو شعبوں مز اک بوڑ شعبہ اک یہ اصلی زیٹ روایت تات من فرمو الایمان بزعم سبعون شعبۃ افضلها قول لا الہ الا اللہ و ادناها اماتۃ الاذى عن الطریق والحیاء شعبۃ من الایمان متفق علیہ کیا فرمو ایمانس ستو کھوت زیادہ لنجی کیا چس یس تمیک مضبوط لنڈ ساری کھوت افضل تو اعلیٰ سہسا لا الہ الا اللہ اور اس تمیک ادنا شاخ سہ اماتۃ الاذى عن الطریق وت پہ اگر کان چیز آم سی پکن والن تکلیف وات سہ ڈال سہ تھوت تلن کن آن لوڑ آ چیز
گو اعلیٰ تہِ کوٚرُکھ بیان تہٕ ادنا تہِ، منٛز باغ کوٚڑُکھ باقیو تمام شعبو منٛز اکھ شعبہٕ بالکل الگ، وَلہٕ حیاو شعبہٕ تہٕ مِلل ایمان، فرمووُکھ حیا چھُ ایمان کیو بڑیو شعبو منٛز بوٚڑ شعبہٕ، اکھ بوٚڑ شعبہٕ. بہرحال اتھ رٮ۪وایتس منٛز دِژٕکھ ایمانس تشبیح کُلِس سۭتۍ، کتھ سۭتۍ؟ یہِ ہسا چھُ کُل، کُلِس چھنہٕ اکٕے لٔنڈ آسان کینٛہہ، نتہٕ چھُ واریاہ لنجہِ. گوٚو امیُک وَنہِ ایمانس چھِ واریاہ شکھ. ایمانس کیاہ چھُ؟ اکھ شاخ چھس یوکُن، اکھ لٔنڈ چھس یوکُن، اکھ لٔنڈ چھس یوکُن، اکھ لٔنڈ چھس یوکُن. کُنہِ ساتہٕ ٲسۍ ہیٚچھناونہٕ موٗجوٗب تشبیح دِوان رسول اللہ صلی اللہ علیہ وسلم ایمانس تہٕ اسلامس خٲمس سۭتۍ، کتھ سۭتۍ؟ بُنیل اسلام علی خمسن، اسلامس آیہِ بُنیاد ترٛاونہٕ پانٛژن چیٖزن پٮ۪ٹھ، کٔژن؟ شہادتی اللہ الہ الا اللہ وان محمد عبدہ و رسولہ. ییٚتہِ چھِ اہل علم تہِ شہادتی پَروس، اَتھ چھُکھ لوٚگمُت افضل چھُ پَرُن یِہوے، یہِ بَنہِ بدل خمسس. بہرحال اگر چھِ پیش تہٕ زبر تہِ ہٮ۪کوس پٔرِتھ، پَنُن کٔلمے تۄہہِ شہادتٕچ گوٲہی، تۄہہِ چھُ وَننُے کٔلمے شہادت، سُہ چھُ دِوان گوٲہی. و اقامِ صلاح، اسلامُک اکھ اہم رُکُن چھُ نمازِ ہِنٛز پابندی. و ایٖتاءِ زکاہ، زکات ادا کرٕنۍ حساب کٔرِتھ. و صومِ رمضان، ماہِ رمضانس روزدر روزُن. ول حج بیت اللہ، اور بیت اللہ کیاہ کرُن؟ اتہِ دِژٕکھ تجبیت مکانس سۭتۍ، کُنہِ ساتہٕ چھس خۭمس سۭتۍ، تاکہِ اُمتس تَرِ فِکرِ ییٚلہِ مکان آسہِ اتھ گژھن سٲری پِلر آسٕنۍ موٗجوٗد. اگر اکٕے گِریومُت آسہِ عمارتس سُہ کیاہ خطرٕ؟ أکِس جایہِ اوس مسجِد شریٖف بناوٕنۍ، تتھ اوس کھالُن بیاکھ پور، اِنجینرن مون یی نہٕ، دوٚپُن نہ حظ یتھ چھِ تھمب کم، کیاہ چھُس یتھ چھِ پِلر، اگر اتھ بیاکھ پور کھالو گارنٹی چھنہٕ اتھ کِہینۍ. وجہ دوٚپُن أسۍ کھالو اتھ بیاکھ پور ترٛےٚ پور، مگر اتھ چھُنہٕ بُنیادٕے، اور کُنہِ جایہِ چھُ آسان کُنہِ بُنیاد. سُہ چھُ وَنان اِنجینر دپان دہ پور کھالُس، بہٕ چھُس ذمہٕ وار، پنٛداہ پور کھالُس. چِنانچہِ دُنیاہَس منٛز چھِ واریاہ تٕرٛہ تٕرٛہ پور تہٕ ژَتجی پور مکان تہِ، شیٹھ پور مکان تہِ دُنیاہَس منٛز. شیٹھ پور کِتھ کٲٹھۍ کھوٚت ییٚلہِ تَتھ بُنیاد مضبوٗط ٲس؟ پَنُن اِسلامٕچ بُنیادٕے چھِ یِمَن پانٛژَن چیٖزَن پٮ۪ٹھ. اَمہِ علاوٕ یِم باقٕے چیٖز چھِ، اعتِکاف چھُ، قۄربان کَرُن چھُ، ذِکر و اذکار چھُ، یِم سٲری چیٖز چھِ، یِم گٔے پَتہٕ، اَصٕل چھِ بُنیاد. بہرحال کُنہِ جایہِ دِژٕ خۭمَس سۭتۍ تشبیح، کُنہِ جایہِ مکانَس سۭتۍ تشبیح، تاکہِ اُمت سَمجھِ مکانہٕ روٚس چھُنہٕ اِنسانَس شوٗب کِہیٖنۍ. ییٚلہِ نہٕ مکانٕے آسٮ۪س، شِنَس منٛز کیٛاہ کَرِ، رُدَس منٛز کیٛاہ کَرِ، ہے کِرایَس پٮ۪ٹھ بیٚہہِ، سُہ تہِ چھُنہ مکانٕے. گوٚو مکان روٚستُے، چاہے پَنُن آسٮ۪س، چاہے کِرایَس پٮ۪ٹھ آسٮ۪س، چاہے وانٛگجہِ وٲرِس آسہِ بِہِتھ، لفظ مکان گژھِ أمِس آسُن. ہاپَت آسن نَژان، سٕہہ آسن نَژان، رامونۍ آسن نَژان، اور تۭر آسہِ، گرم آسہِ، یِم سٲری چیٖز. اُہُنٛد عیال کَتہِ روزِ محفوٗظ، یِتھ کٲٹھۍ روزِ محفوٗظ اِسے، یِتھ کٲٹھۍ مکان حِفاظت چھُ کَران اِنسانَس. شِلَے کَلانَس منٛز تہِ شاہ، شِلَے کَلانَس منٛز چھِنہٕ اَسہِ مکانَن منٛز آسان، ہے اِنسانہٕ ژٕ آس دُنہیٖکِس مکانَس منٛز، ژٕ آس اِسلامَس منٛز آس، اُدخلوٗ فِس سِلمہِ کافہ، مُکمل پٲٹھۍ یِتھ کٲٹھۍ دُنیاہَس منٛز شِنہٕ نِش بَچووُکھ أمۍ مکانَن، رُدٕ نِش بَچونَکھ، ہاپتو نِش بَچونَکھ، ہلکٲرۍ ہُن اوس نَژان تٔمِس نِش بَچونَکھ. یِتھَے کٲٹھۍ اِسلام بَچایہِ ژےٚ قبرِ ہِنٛدِ عذاب نِش، کَمہِ نِش؟ اگر مکان روٚستُے گوٚوُکھ تَتہِ کیٛاہ بَنی؟ اِسلام بَچایہِ مٲدانہِ معاشرَس منٛز تَتہِ چہِ گرمی نِش، اِسلام بَچایہِ دوزخہٕ کہِ نارٕ نِش. اِسلیے اَتھ سۭتۍ چھِ عمارت اَکھ، مانوی عمارت، اُدخلوٗ فی سِلمہِ کافہ. بہرحال یۄس مےٚ رٮ۪وایت پٔر، اَتھ منٛز دِژٕکھ ایمانَس تشبیح کُلِس سۭتۍ، کَتھ سۭتۍ؟ سیوٚدُے کَتھا چھِ، اگر کُلِس اَکٕے لٔنٛڈ آسہِ تَتھ کَتہِ وَژھن پنٛژاہ پیٹہِ. اور پرٛٮ۪تھ کانٛہہ اِنسان چھُ یَژھان میٛٲنِس کُلِس گژھِ لَنجہِ آسنہِ گُتجہِ، تاکہِ ڈوٗنۍ وَژھن گُتٕلۍ، بادَم وَژھن گُتٕلۍ، اور ژوٗنٛٹھۍ وَژھن. مےٚ چھُ یاد لۄکچارَس منٛز ٲسۍ گژھان أسۍ مٔزوٗرِ، سٲنِس علاقَس منٛز چھِ ژوٗنٛٹھۍ قٕسمہٕ اَکھ، تَتھ وَنان ٹیٖٹوٗ، کیٛاہ وۄنۍ مۄکلٲیِکھ تِم تہِ. تقریٖباً پانٛژھ سَتَتھ پیٹہِ، شیٖتھ پیٹہِ آسہٕ وَسان أکسٕے کُلِس. کٔژ کٔژ پیٹہِ؟ یعنی یِم چھِ مےٚ پانہٕ تہِ وٲلۍمٕتۍ حظ، ٹیٖٹوٗ کُلٮ۪ن ٲسۍ والان أسۍ ژوٗنٛٹھۍ، شیٖتھ شیٖتھ پیٹہِ. کٔژ سیوٚدُے کَتھا، یَتھ کُلِس لَنجہِ زٕے آسن تَتھ وَژھِ نہٕ شیٖتھ پیٹہِ. گوٚو یہِ چھُ بونہِ ہِنٛدۍ پٲٹھۍ یہِ کُل، یہِ چھُ ڈوٗن کُلِکۍ پٲٹھۍ یہِ کُل. فرمو یِتھَے کٲٹھۍ چھُ ایٖمان، کیٛاہ چھُ ایٖمانُک کُل؟ گژھِ آسُن واریاہ وسیع، واریاہ مضبوٗط. الم تر کے فدر اللہ مثلاً کلمتا طیبتا کشجرت طیبہ اصلها ثابت و فروها فی السماء. اللہ تعالیٰ ہن فرمو، اے دُنہیٖکۍ اِنسانو، تۄہہِ چھوا پتہ کلمِچ مِثال کیٛاہ چھِ؟
وتعني وسديش باك وانجشي قرآن باك ألم ترى كيف ضرب الله مثلا كلمة طيبة كشجرة طيبة أي إنسان تطوريا فكري كيس مثال كر بيان پرور دیگارن كلمة طيبة كشجرة طيبة يشو شجرة طيب كاش يشو كول مگر كيس كول شو باكيز كول كاش طيب كول طيب باكيز فرام أصلها ثابت أصلها مول شو زبرس مضبوط مگر لنج كتشس وفرعها في السماء زوني پیٹنی کیا آفتابس پیٹنی کیا آسمانس مز کتمز سبحان اللہ آسمانس مز چیز لانجی سوال مول کا چیز مول چیز ایمان ویل چیز دلس مز مول چیز ایمان ویل چیز زمین اس مز نمان زمین زمین اس مز نکی ایمان ویل چیز دلس مز کیا مول امیک کلمہ طیبک لانجی چیز آخلن چیز یپوئر آخ چیز یپوئر آسمانس تان کیا سوال وریس مز کچھ ریٹ پھال دیون کیا فتوتي وكلها كل حين ايش ديون فال برتسات ايش وندس ما دي فال ديون اجي جنوري اسمه دي ديون فال جون اسمه دي ديون فال هر وقت ايش فال سيت بيرت اما فال كيا شوس نماز دوهل تي نماز رات لي تي نماز نفل تي نماز تهجد تي اشراق چاش روزداري قربان عمره حج اعتكاف يگو امي فال يگو امي اور دوستو ال انسان جنت اسمه گاشي سوال تمس كيو جنت ميلي تمس ميلي تيوت يتم اعمال كريمت عاشن كم يا عاشن كريمت تيوت لو كور جنت ميلس واريا اعمال عاشن كريمت تم اندازو جنت ميلس و كل يوتا مضبوط بورد عاش شاخيز عاشنس دوستو تيوتا است پر فالتي تمك سايتي عاش تيوتا صدري كتا چ چمت كلوك ساي شون تيوتا اسن يو دونكلي شاس دونكلي شون تيو ساي اسن يو بونيو اسن وجہ تک چلنج گج لنج پیٹ لنڈ بیس پن برگ تاری یش پوٹ زمیندارس اگر لنڈ پھٹ کلس دوستو تمس دکھ گھن کیا آز سنس علاقس مز کل واٹن اوتر پیو نا شین یور پیو نہ پیو چھ پتہ کھین مگر اس ویسے تیوان تی پیو اس پیٹ کن پی پانچ سان شین کس شانچ شین پی تم ٹھیک پہ فوٹو تراؤن پیوان پشو پہ شین پیوان پشو پہ شین لگمت آز کل واٹنس کیا کل واٹن آخرت آس نفسی نفسی عالم سون دوست اس اوتر خاص مز کر اتنی تمس ست ٹھ والن ولی کن زن ام کرو کل لنگ کور کھڑا چھنا کن زن بن لگونس اخ کل تو ون گوس امس اخ نفر آن اس رٹ ہے بار ہور پہ یہ دے کل دے کل زر ہمسایس کورن آلو دس ہو یت کر لنگس صاف بٹ ہسا یت چیل ترے تر منٹ لگن کس تم دس ہے فرصت چھن کیا دس تمہن ہے مے گو بڑ تعجب مس یہ اللہ تعالیٰ ہاون ونو معاشر کس مدانس مزہ نفسی نفسی ہند عالم کیا یہ تی آو نی ٹھے ترین منٹن ہند خاطر گھنٹہ نا لگیس نر منٹ تک شین اس نا پیومت شین پتہ سہس والن ٹونٹ اچھے ٹونٹ والنے واحن دوستو یل انسانس کلس لنج گسن نقصان تمس مشکل گسن اے ایمان والے اتنی ایمان کس کلس نقصان گسی ایمان کس کلس سارے لنج گھنے آنے ات کیا بھرپور مگر افسوس ٹونٹ کلچ قدر سان دلن مز ٹونٹ کلچ عظمت سان دلن مز ٹنگ کلین عظمت سان دلن مز توے تمیک نقصان برداشت گسان چونکہ ایمان تو ایمان چہ کلچ عظمت اس کی اس لیے اگر خدا رچن ایمانس نقصان تہ گھنہ اس گما پروایا باسان کھیت تو فرموک یہ ایمان کل کیا شو؟ فرموک ات ایمان کس کلس مز اہم ترین شاخ اخ لنڈ اخ بڑ اہم خدا سن نظر مز حضرت نبی اکرم سن نظر مز سہ حیا کیا حیا اور فرموک الحیا و شعبۃ من الایمان پت فرموک اے صحابہ تہ کرو حیا پروردگارس یہ تہد حق تمو کر عرض الحمد للہ اس حیا کر پنس ربس کوتا حیا کر شان نزول صاحب صبح کر شکایت یا رسول اللہ سسم یل ایمان آو حیا ون تم سیت کیا کیا یہ تے یمس یوتا ایمان آس تمس حیا تیوت یمس یوت حیا تمس تیوت ایمان ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم کیا فرمو لوکو اگر تہ کس متعلق آس معلوم کرن امس مز کوتا ایمان چھ
سيدي كذا ثرمامتر شين تيو درامت كان شو أسمان ثواب باتوشة كل درجة شو يا لكن بعدها كي إنسان بروض دكاري هود ها أعرف كأي إنسان ده بي بقصص أنداز لعاؤن إمس قاتا إيمان شو فرموت سوش إمس من حياة قاتش إمس من يوتا إمس إنسان من حياة عش شو لعاؤج أنداز إمس من عش إيمان تيجود إمس من عش أعرف جب عشوا إمس حياة من كمي يا خدا رشين بالكلي بي حياة شي زانجي تلشي بالكل إيمان رستي إيمان وجہ فرمو کہ یم چھ یون اکوٹے ایمان تہ حیا یم چھ نیرن اکوٹے ایمان تہ حیا اشوساک وستاد فرماون آتے ہیں ساتھ ساتھ کیا جاتے ہیں ساتھ ساتھ جاتے ہیں فرمو کہ اے صحابہ پروردگار کریو حیا صحاب سبن کوتا اس غلب عرض کر کہ یا رسول اللہ صلی اللہ علیہ وسلم حضرت اس بشری تقاض پور کرن استنجاش کرن طہارت چھ کرن اسی شرم یون تم ساتھ کیا أشني برداشي كرن تنهي مزتي كي تلو اس پانون پاو تود الله تعالى انكر آيات نازل فرموه كي امي چن ضرورت كي اي صاحب صاحب يلتے پنجن گرن من شو آسن لیا فیز مز پیٹ كين تیل دي چون منش تي خطيت آسن لہذا اس تي بشري ضرورت كيا شو بشري ضرورت اين بے حي امز شمار کرن اي حياس مز شمار کرن يود حيا و صاحب صاحب پت فرمو گئے صحابہ میانی ونک مطلب چھنی کی بلکہ تے خدا اس حیا کرنک مانے گو کلس کریو رش کیا بے یم چیز کلس اندا وندا شتمن کریو رش تمن کریو انت فضل راس وما وا کلس کریو رش ایم مانے کیا گو چون کل گس خدا اس ورے کنج بلٹ کن سجدہ ریاض گسن کل بڑا اہم حدیث پاک اس من شو ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم اے صحابہ یل تے نماز پڑھیو پنن اتھ یم تے جو سجدہ اس من قبل اس کن یعنی دچن تو کوڑ گسن روزی یعنی یم تے ریک کر جان سجدہ کیا کیا جات من روز نہ مونگ جی قبل اس کن اڑ گنا شمال اس کن اڑ گنا جنوب اس کن یت کرتے جو بروٹ کن عرض کر کیا ہے فرمو کہ یل انسان سجدہ کرن شو تہند اتھ تے سجدہ کرن پروردگار اس گو کلن کور الگ سجد اور اتو کور الگ سجد پت فرمو کہ انسان سنس کلس من مس کیا یہ مس تہ ہسا سجد کران پروردگارس نہ حض اللہ تعالیٰ فرمو آفتاب میں سجد کران قرآن پاکس من زون میں سجد کران تارک میں سجد کران پہاڑ میں سجد کران اور پہاڑ تم نم کل تم سجد کران اس وچ زان ڈونگل سجد کران اس وچ زان بون سجد کرن مگر پروردگارن فرمو یم چھ کیا کرن سجد بلکہ ال کل ہند وند کل یم از نام خربوز کل اللہ تعالیٰ فرمان یم تہ مے سجد کرن یم تہ مے یہ کت چھ لکھت قرآن پاکس من سورہ رحمانس من کت من ون نجم و شجر یسجدان اے دنیا کے انسانو یم کل پتھر پکان کیا تم وان نجم کیا نجم سے اخ مانے تارک تو نجم سے اخ مانے کیا ہیکن اشت کاشر پٹ یم کلن پٹ کیا آسان پان تت کیا ون تو پن ون یم سی پلو سون اد بس وہ کاشر پٹ یل ایک سی لفظ مانے نیری عربی پٹ ہیکن نیرت کی نجم کیا تارک نجم تم کل یم پتھر پکان ون نجم و شجر شجر گئی تم کل یم کھڑا کیا تم گئی یم چونٹ کل ڈون کل پھریس ویڑی برین باقی دیودار رب العالمین فرماون اے انسان ہم تم سجد کرن نوم تم سجد کرن کیا ہم تم سجد کرن وان کروس تشریح اے زمیندار افسوس چانی خطر افسوس چوسک باغس من دوس چانی چانی چونٹ کل تکور سجد ڈون کل تکور سجد سوسک واڑ من کام کرن ال کل تور سجد خربوز کل تور مگر چنا کور سجد کی حالانکہ یم چیز بنائے نا پروردگار سجد خاطر کی مگر تمو کر سجد تمو سان خاطر کیا ات دنیا خلقت لکم وان تم خلق الاخرہ یہ سجد خاطر بنومت اس تم کر سجد تم کر نا سرو صرف ال کل آب تراون برود رٹ مانگن کل چور دون تو بہرحال فرمو کلک ماہ سجد کرن پروردگارس باقی باڈی تھی سجد کرن
سوال چھ ون چھ کلس من مس یہ پروردگار زان یم کتیا وال آن گزرائے کم آس تائیں اگر گزرو گزرا تھی کہین نیر ما کانہہ تس مشینریا کلس پہ آن تھوان لگت ہپر آن مونیٹرس پہ کیا امس کتیا پس چلو اس ونو لچھ لچھ وال کتا گو یل انسان سجد کران ام کور اکی سجد کی ام کور اخ لچھ سجد کس بلکہ اخ لچھ یوت نی لچھ کور صرف مستن یوت لچھ کور صرف اور قرآن پاکن فرمو اصول من جا بل حسن فلو اشرم صالحہ اس انسان اخ نیکی ہیت کی کس اس دموس دہن ہن ثواب کمن ہند کس دموس گو یل مستن سن اخ اخ سجد کور یہ اس لچھ مس وال یہ لچھ کی دہ لچھ مجرا کس وہ ون تو خدا نجات یمس اخ سجد ضائع گو کیا گوس تم کتیا سجد کر ضائع اخ سجد نما اخ رکعت نہ تر مجھ زہ سجد کس اور اخ رکعت چی نفل اگر پڑ کم از کم زہ رکعت صبح نماز پڑ تہ زہ رکعت شام چس ترے رکعت یہ وچھ کتیا سجد اگر اکہ دہ کنس نماز قزا کر پانچ وقت کتیا یم سجد کتیا پتہ کر تو ضرب دہ دہ لچھ ضربہ آہ کتہ پشتائے افسوس آہا پگہ ونیا یہ معاشر کس مادان سن بہ کر سجد مگر سجدہ نس نہ کرنا تھی سہ کت گو پود سوال یہ قرآن باقی فوصلہ ات کیا کرو یوم یکشفون ساقین ویدعون الی السجود فلا یستطیعون یقین گژھ آسن قرآن پاکس پہ رب سن کلام اللہ تعالیٰ فرماون معاشر کس مادانس من یل پن تجلی ہاؤ کیا ہاؤ پن تجلی ہاؤ بہ اور اعلان گژھ کہ سجدہ کرو پروردگارس بھی کیا کرن کن دپن سلام کرو پروردگار تم سے سلام کریں ربس کیا گو احترام اکرام کیا گو سجدہ حض سجدہ کرو پروردگارس ویوتن سجود فلا استطیعون ہائے افسوس خدایا نجات واریاہ لوک ہیکن سجدہ کرت کیا یل نہ سجدہ ہیکو کرت کی یہ علامت یمن خدا ناراض استغفر اللہ یہ علامت یمن رب کیاز یل مول ناراض گسن شڑس ناراض گوس پتہ اگر سہ تمس ون ابو جت منا ابو ون کی کیا گوڑ دس نا جواب سہ دس نا کریک ہو ٹاٹھو تمس شرارت کیا کھسس تم میز نہ ٹاٹھو ون نٹ میز نا ٹاٹھو واٹھو ون برداشت چھس نا کیا تم سہ ستومت مول حس ستومت اور اگر مول آس کام کر باغس من یہ گو ہتنس لونی تھپ کر سہ دس دکہ تر میز یخن اخ سہ یور دی سا کام کر تھی ورنو مے نا کی تیس کام کر آخ ونکس میں ہمدرد بنت تر چین چھ ضرورت کی یم لوگ کرہن پروردگارس سجدہ رب فرمائے مے نہ سجدہ کیا مے نہ سجدہ آج کی مے نہ سجدہ ون کیا گھس یمن فلا یستطیعون ون کت کیا یمن گھس کمرس ترام کیا گھس خدا نجات تم رسوئی نش خاشعتا ابصارہم ترہقہم ذلہ اللہ تعالیٰ فرماون خاشت ابسار ہم اس چشمہ آن بن کن یہ ہکن نی شرمندگی تو ندامت موجود ہور کن وچت کیا یل کس نا کی کوتہ ہی غلطی گھن سہ ہکن پہ تمہ سات چشم تھو تلت سہ بن کن تھان کل ترحق ہم ذلہ پروردگار فرماون پٹھ یہ ذلت ترا کیا یہ ترا ذلت آم ذلت ذلیل آن سات سوال وجہ وقد كانوا يدعون الى السجود وهم سالمون اللہ تعالیٰ فرمان آج گو عدلے کا بدلہ کیا گو آج کیا گو عدلے کا بدلہ کیا گو یمن تم دہ آلو یون کر دنیا مز حی علی الصلاہ یہ دپن یہ پہ لالن بانگ کیا یہ پہ مام ٹڑ بانگ تک لالن پہ بانگ مگر یہ ون کیا یہ دپن ولی مے یہ سا مکل ون کیا ون ام ون ولی مے ژونٹ وال ام کیا گھر دتنا آلو ام کت دتا آلو خدا سنس گرس من کر آلو حی علی الصلاہ لوکو ولو کیا نماز ہند موقع ووت نماز پڑھو حی علی الفلاح اے لوکو بظاہر سے نماز مگر حقیقت کامیابی کیا یہ کیا ولو کامیابی کن ولو کامیابی کن اللہ تعالیٰ فرمات لے کا بدلہ وقت کان یو آو نا یل سوٹ وم سالم یہ دنیا من آلو آلو کر سپیکر پہ کت اکس اکس مشید آج ٹور ٹور نٹ لگت
ہرپری تہ بانگ پڑان بن پری تہ بانگ پڑان اپاری پری تہ بانگ پڑان ہم گام تہ بانگ بانگ آس گھن ہت بجے آسنا ہت بجے بانگ گھن شہرس من وچو تھی صبح پانچ لچ پہ بانگ گھن بہت گھن اکوٹے نہ حض پروردگارا مطلب تیوتہ بانگن ہند سہ آواز شور آن چھن چھ گھن اللہ تعالیٰ فرماون یم تمہ دہ یون یم تمہ دہ آز دمک نہ سجدے کرنا خدایا نجات استغفر اللہ استغفر اللہ یم انسان یہ نماز قزا کر لچھ بجی سجدہ کرن قزا کیا وین دپیا یہ بہ کر سجدہ مگر دنس نکار مکلو سہ وقت ہا ہا وقت کان یہ دون سجود وم سالم ہوں اور ون یت سزا آس امس سزا تہ ام پہچون پن مولا دنیا مز کہین لہذا تھوک یہ اون کیا تھوک ومن كان في هذه عما فهو في الآخرة عما وضل سبيلا گنڈکس عما حس گو مانے یم نہ دنیا مز پن مولا پرزنو نہ پرزنو ٹوٹ نبی کریم صلی اللہ علیہ وسلم پرزنو یل نہ پرزنو تہند حق تہ کورن ادا کہین یل نہ پرزنو تہند خوف تہ آو نہ دلس مز کہین تہند محبت تہ آو نہ دلس مز کہین فہو فل آخر تہ آما وادل سبیلا آخرس مز تہ آبینا کیا خدایا نجات امس تہ گھہ عدل کا بدلا سوال ات نماز تہ دیدارس کیا پانہ وی واٹ زبردست زہر تعلق کیا حضرت مجدد البسانی شیخ احمد سر ہندی علیہ رحمہ تہد عقید ات روایتس متعلق مطابق یت مز یہ کہ معراجس مز کور دیدار نماز ظاہری چشمان مبارکو سیت اللہ تبارک تعالیٰ سند حضرت رسول اکرم صلی اللہ علیہ وسلم اگر جس قول ات مز اس یہ قول تمو مکتوبات مز اتھ ترجیح دزمس یہ ہسا صحیح تمن نزدیک بہرحال یہ بحث ونکس کریں کی بہرحال تمو ترجیح دزمس پتہ فرمومت یل ہسا پتہ تمو واپس تشریف اون یت دنیا مز معراج پتہ کت پتہ اس تم سے کیفیت تی تحریک تم سات اللہ تعالیٰ کرک عطا دیدارش تم پہ ٹھانڈن یا دنیا من مے گھس کھانا سہ عملہ ملن یت مجھ مے تمیک عکس ملے کیا ملے عکس کیا گو عکس گو حجس وہ تمس گھر وتھ پی خانہ کعب یاد پیسا کن نہ گزو حاجن پرسو امس پیون مدینہ پاک یاد وہ لب تھومت خانہ کعب فوٹو کیا تھومت امس پی مدینہ پاک یاد امس تھومت روزہ پاک لبہ یہ کعب کی مگر کعب ہوش نا تمکی فوٹو ات کٹ نظر ترا اتنس پہ کیا پی کعب یاد کیا اتھ درواز تہ بنت ات بروٹ کن یہ سا یہ مقام ابراہیم تہ مطاف تہ دون نظر ات امس لول چلان کشر پہ ونو یہ اتھے کٹ وچن یت روز پاکس گنبد خزرا یہ تھومت ات گھر گو ات شکل رلان کت ست یہ گو نا امی شبی امچ شبی تمہ عکس تمیک یہ تو حضرت مجدد صاحب کیا لکھن رحمۃ اللہ کہ تمہ دیدارک عکس ژھاجو یہ رسول پاک صلی اللہ علیہ وسلم سہ مل صرف نماز مز کت مز سہ کت مز مل چونکہ حدیث پاک چھ ات تعید ات کس تعیدس مز فنک جعلت قرۃ عینی فی الصلاۃ قرۃ عینی چونکہ دیدارک تعلق اچھن سیت کت سیت فرمک میانین چشمہ مبارکن ہن شہجار ٹھنڈک یہ سا تھوک نماز مز کت مز امیک مانے گا اتھ کٹ مت چشمہ مبارک شہلے پتہ یل بہ یت دنیا مز آس مے ژھاجو سہ شہجار کت مل مے سہ مل مے نماز مز سہ مل مے اسے بے نمازی اخ سزا یہ خدا دی نجات سہ وت نابینا کیا دپ نہ چونکہ دنیا مز اس ٹھے صلاحیت پود کریں دیدارچ نماز سیت کم سیت دنیا مز نماز ہن کثرت کریں نماز وقتس پہ پڑھیں پابندی سان پڑھیں دھیان سان پڑھیں تم سی گھی چی دیدارش قوت حاصل کیا دیدارش مگر چونکہ ٹھیک نی کہین اس لیے دیدارش قوت گئی نہیں حاصل یمس نا ماجہ ہند شکمت سے اچھ آن بنیمت یت یت کس بنائس یہ سیدی کتھا یمس نا ماجہ ہند شکمت مز کیا بنین اچھ بنے نی کہین تمس کت بنین پہ تمس بنے نا کن تو یمس نہ یت دنیا مز کیا یم چشمہ بنے کی دوستو یم سی پروردگارس پہچانے ہے کیا سہ صلاحیت بنے اس نہیں کہین مشرق کس مدانس مز کپ تمس گاش توے فرموک
اگر کانہہ تان انسانس کمزور روز اڑلیک روز ماجنی شکمس مز یت عالمس مز یہ سب کمی ہیکن پور گشت سوال جن پات لگسن پتن لاگنس نقلی اشت تمن آسن گاشی پتن لاگ نقلی اونگج کات لائی پتن لاگنس نقلی کانہہ چیز نقلی چھ نقلی زنگ آسس اگر بیاخل چھس نقلی سہ کیا ہیک کرت فرمو اتھے کٹھ یہ مثال اس یت اڑلیک رود کت دنیا من رود اڑلیک اعمالو اعتبار قبر مز وات کمی گھس نا پور کہین معاشر کس مودن دپ ہے مے گھس کمی پور دپس یہ یت گھس رود دنیا یڑ من شک رود مت ناقص دنیا یڑ من رودک ث یور اخ یت عالم مز کت بنک کامل یت یت کٹ بچہ ماجہ یڑ من ناقص رود اس ماجہ یڑ مز کامل بنو ساری تان بنس پروردگارن برابر سہ دنیا من یہ تمہ پانچوے اونگج کیا آنس اگر تم ماجہ شکمت من زونگج آن کس یور یل تمس بن نا پہ سوال چھ پہ گا ہاں یچن ہس ون یم تان بڑن یت کیا اونگج پانچ یم روزن پانچے البتہ یم گھن بجہ اچھ گھن بجہ نڑ زنگ سکھ جمن انسان بوڑ بن نا نہ حض یم ماجہ امس جنم دیت یہ رٹ تمس کسس تل کت رٹس رٹس نا گو امیک معنی یل یت عالمس من آو تان چس تمہ تان چس وسعت گھس تمن تانن کیا گھس وسعت گھس تمن تانن اے انسان یل ٹھ یت دنیا من آٹھ آسمان تل چھ زمین یہ یڑ کیا یت من ساری تان مکمل بن نئی یل ٹھ عالم آخرتس من گھس کیا تت گھس وسعت کیا گھس وسعت گھس تمن چانہ تانن حسن میلی تیت یس یوسف علیہ السلام حسن اس کت میلی شیٹ گز کس اور ومن کان فی حاضی عاما فو فل اگر عاما اس یہ اون رود سہ وت اون یہ بار بار قرآن پاکس مز اس لیے کر درخواست قال رب لما حشرتنی عاما وقد کنت بصیرا اے پروردگار ژے کیاز تلتس بہ اون یت مسجد مدانس مز وقد کنت بصیرا می گاش اس می مے کیا دلیل گئی امس یہ کذالک اتتک آیاتنا فنسیتھا وکذالک الیوم تنسا اللہ تعالیٰ فنس آج گو ادلے کا بدلا کیا گو کذالک اتتک آیاتنا میون قرآن مسجد اس نا چانی گری مین آیات اس نا وت ن چنش فنسیتھا چ مشرو نا سوری یت مز تذکر اس مدانی مشرک یت مز تذکر اس پولیس راتک یت مز تذکر اس قبر ہند یت مز تذکر اس کرامن کاتبین ہند یت مز تذکر اس جبریل تو میکائل سند ملک الموت سند تذکر یت مز اس یت مز تذکر اس محمد رسول اللہ صلی اللہ علیہ وسلم ہند اور یت مز تذکر اس جنت تو جہنمک چ مشرو ات سوری تہ چاک یت مشرو یہ سزا لگ امس خدا نجات یہ وت اون کر سوز اللہ تعالیٰ ہن رسول اللہ صلی اللہ علیہ وسلم موضوع گو بیس اندس وہ یہ ہوتا جو منظور خدا ہوتا دوستو گو خونخار ہم یہ پن بچن زندہ دفن حیا کت کنے ننگے طواف کران خانے کعبس کت ننگے طواف کران یہ ہاتھ فیصدی نمت یل رسول پاک صلی اللہ علیہ وسلم سن نو ہجری من پن بدل امیر بنو حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ امیر الحاج امیر فرمو تُہ گیو حاجن امیر نیری نیو تشریف گھو مکہ شریف کرنو حج تتہ کرن پت اعلان کہ آئند نسا ہیکن کان مشرک خانہ کعبس نزدیک وات یا ایھا الذین آمنوا انما المشرکون نجس فلا یقربوا المسجد الحرام بعد عامهم هذا بی کرو اعلان آئند ہیکن کان نگے طواف کرت کی آئند پہ ہیکن میں نگے طواف کرت تو انداز لگیو ننگے طواف کیا ننگے طواف امیک معنی گو کہ حیا شو نا ات ار مول تس طواف کرنے تھی نیچو تس طواف کرنے تھی کس کس آ سی طواف کرنے تھی حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ فرماون ارشاد فرمو رسول پاک صلی اللہ علیہ وسلم یحشر الناس یوم القیامۃ حفاتا عراتا غرلا معاشر کس مدانس من لوگ جمع کرنا حفاتا عراتا غرلا حفات ننوڑی اورات ننگے غرلن غیر مختون آسن مرد یل یہ فرموک حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ نہ ایمان وچھو کمہ درجک اس
تمو کر عرض یا رسول اللہ صلی اللہ علیہ وسلم یعنی وہی فرمو کھو یوت کیا گو محشر کس مادان سا عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم شرم یہ نا کیا ہائی افسوس اس کیا بند تل کیا فرمو افسوس تاتی اشن مہنی تو زنان میں ریکوڑے ننگئی شرم یہ نا گو با حیاء سے بوشتی شرم یہ نا با حیاء سے آئی نا بوشتی جواب دیتو اس فرموس ہم آئی را عائشہ رضی اللہ تعالیٰ عنہ فرموس الامر اشد من ذالک این ینظر باز ملا باز فرموس عائشہ معاملہ سے جب غریب کیا نفسی نفسی نعلم آس کمیوک نفسی نفسی نعلم آس صرف آس پنی جانش فکر بیسنس فکر آس نکی یا سی قصہ مقلومت کی مہنیو کمی شوانن زنان کمی شوانن ننگئی کیا گو پلو لگیت کیا گو بلکل نکی یا سی قسم اقلیم سوری نفسی نفسی نعلم آس سکت گو شور پد سوالی مقلوم سوری نو عالم آب روٹ کن قرآن پاکس من جائے جائے مضمون وَيَسَأَلُونَكَ عَنِ الْجِبَالِ فَقُلْ يَنْسِفَا رَبِّي نَسْفًا فَيَذَرُهَا قَعًا صَفْصَفًا لَا تَرَى فِيهَا عِوَجًا وَلَا أَمْتًا يَوْمَئِذٍ يَتَّبِعُونَ دَاعِيَ لَا عِوَجَ لَهُ وَخَشَعَتِ الْأَصْوَاتُ لِلرَّحْمَنِ فَلَا تَسْمَعُ إِلَّا هَمْسًا تو یہ پرسن یا رسول اللہ صلی اللہ علیہ وسلم پہاڑن متعلق ہمن پہاڑن کیا کس قیام تک دو فَقُلْ يَنْسِفَا رَبِّي نَسْفًا تے فرمک سور کرے پروردگار باجر نہیں کیا باجر چاہتا ہے اڑ اٹھ آکھ اٹھ دون اٹھ نا سور کرے کیا یعنی سفر بھی نصفہ سو سور کود گش پت فکانت حبا منبثا و تکون الجبال کالہن المنفوش سو گش سی بکھیر نیو واون خبر کود تیت کت روج پہاڑی روج نکوین لا ترا فیہا عیوان فیضروہا قاعن سف سفا زمین اس بنائے پروردگار چٹویل میدان کیا سطر میدان سطر لا ترا فیہا عوجا ولا امتا اے انسان زمین اس پیٹ وشکن سنجر وگنیر کی ہیں کیا تجربہ وانا سنجر وگنیر ہی سنجر کو بون وگنیر کو تھزر یعنی تھزر تو سنجر آشنا کنی سطر سوال چیکی یلی لوک نیرن یہ کبروں میں تو شوہر آش خو لال میں اوستن خو نو سون ٹوٹ میں اوستن اما باب سن ٹٹنی اما باب کس ہے بابا سکھ دے شک ہو لال سکھ دے شک نہاز نہ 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 تیل کیا فرمو قرآن پاکن یوم اذن یتبعون داعی لا عوج لہ یلی آلو کرن والا آلو کری بیت المقدس سس نشکات زندہ اسن کہیں ساری اسن ختم گئی خبر کدے وری اسن گئی موج میں ساری کہیں اد کر اسرافیل علیہ السلام کریک دی ایتن بیت المقدس کیا آلو کر ارجن اے پرانی ارجو یا آیت الازام البالیہ اے پرانی ارجو اے مستا دکھون مست ہوتی میتی مازا ہوتی میتی کشو کبرہ مست کیا بس یکدم کشن کبرہ مست ینیم ارجی ورجی ایڈیشن ہوت گمز ایڈیشن یوت گمز ایڈیشن کتان یا آسو ماز واز جس دردیو متوس ہوتو متوس تاتیس میوس بنیو مست آو سوری واپس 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 تو بنیو بھی رلیو ماز واز سوری اے انسان چوشکر من قیامت چینی کی لا اقسم بیوم القیامہ امی قیامتو قسم چھو یہ میں انکار چھو کرن ولا اقسم بالنفس اللوامہ قسم چھو نفس اللوامہ تم اس ایمان ویل سنی نفس قسم یہ بس معمولی گلتی گش پچھ ندامت گسن پچھو زار پار کرن پروردگارس پچھو ودن تریون ملامت کرن پانے پنجس پانس ہا پانسی کیا گوئی حتی چرو دن خدا یاد کیا ہا پانسی کیا گوئی ژے کیاز لونت لکندس گاس ژے کیاز مونت اپوز ژے کیاز گورت فنان گونا نفس اللوامہ لا اقسم بیوم بیوم القیامہ ولا اقسم بالنفس اللوامہ ایحسب الانسان ان لن نجمع عظامہ کیا انسان چھ دپن بسمراوس نہ ہڈجی بسمراوس نہ بلا قادرین علی ان نسوی بناله فرمو پچھس تو طاقت ول اڑجی سمراون کس مسئلہ چھو بناوس نمن یہ آزمان نمن تا زیادہ فکر فنگر پرنٹ کیا نم رکھ تہ بناوس تمے رکھ یم دنیا مز سیش بنو جسم برابر مگر ون چھ ہسا ہوشا ہس روح کن این وی روحن تراین روح کت اڑ الینس مز اڑ سجینس مز کل ان کتاب الفجار لفی سجین وما ادراک ما سجین کتاب مرقوم
يشي تاي روح كورك انسانس ياغس يوت ياغس ور اور يس جنس منز گو خدا نجات سر جهنم شس كاش ان تا چ تعلق ست جهنم ست برزخ شس جهنم كيا سرا چ تا دين ان نار يورزون عليها قدوم و اشياء فرعون چ برزخ اس من سجنس من مگر صبح شامن چ دوس کی کس نار شون ان قیامت ہی دوس کی نار من زال ہوت اور دوستو هم چ إلينا اسمس كلا إن كتاب الأبرار لفي إليين وما أدراك ما إليون كتاب مرقوم يشهده المقربون ونجر روحان تراين روين أجن پانج جسمس مس كاتمس ونفق في السور فإذا هم من الأجداث إلى ربهم ينسلون پاكون جبرون اتكون مگر كريك جاز الليرت أجن قالوا يا ويلنا من باثنا من مرقدنا افسوس اس كم كير جند قبر مز كيا اتاني اسي گنڈ گنڈ ونشس گنڈ گنڈ اتاني سر برز قسمس اگر چ تات من جہنم کی اثرات اس مگر جہنم اس نہ کیت تمس پکن جہنم اس کنت آواز کیا ہی يلي يا ويلنا من باثر من مرقدنا آوازي هذا ما وعد الرحمن وصدق المرسلون اے لوگو ایم کوئی وعدہ اس کو حضرت رحمانن یل تو دنیا اس منزل شو تو صدق المرسلون ساروی نبیو فرمو پوس سوال تنس ما پین بار بار کراکی دین ہاتھ کراک او لوگو درایو کن او جل جل نیرو او خشو قبر مس نا ان كانت الا صيحه واحده فاذا هم جميع لدينا محضرون الله تعالى فرمى أكرك دي كس أكاي كرك دي سارني بيه جماعة كسون بربر دكار اس بنوت كين أتي دي إنسان تك كسندا هاف سو كاتا كواتا هي كر معمولي نندري بحر موجب تراهم فجر نماز ها ها غاس لاي موجب تراهم دكار نماز أفسوس مانجران تر مزاز اس خوب بيه غم دانس كرن كيا كيا كورم آسوس بكتن بارحال فرموك كي اي انسان يلي پکن عاشق موشر كس مدانس شور ور عاشق كنجي تل كيا فلا تسمع الا همسا خور پکن يوز بوزه كيا بس عملاو نكي معلوم سب ديو يوز انسان دنیا اس آو اصل چمس محنت کرن تیاری کرن آخرت اس کمش پلسرات چس پار کرن دنیا چا اگزامو چا زبردست فکر راتس چھ آسمس جاری دوس چھ آسمس جاری جو قبر ہن تتی سوال جواب یہ تو کہ انٹرویو سے فکر شرط بروچ کرن تیاری کس تا ہدا جی وای وا کج قبر من سے وای وا امتحان اور پانچ سوال جس حل کرن معاشرت کس میدان اس مس کس تتی جواب دن پانچن دنیا اس میں سلیبس ہوت آسن مگر پیپر چھن ہاون کی مگر اسلام ان دیتا سلیبس تے بے ونن پرچ تے بروٹھ ہوئی کیا اسہ اوس اکھ مولانا فرماون بیانس من فرماون اس سہ طالب علم کوتا نابکار تمس سلیبس تہ آو دن محنت تہ کرن پتہ ہوس کوشچن پیپر تھوس برونٹھی دت سوالین سوال نہ کیا دتوس فرموس یہ سوال نہ ات کر تیاری فرموک افسوس تمس طالب علم تمس تمس سٹوڈنٹس پہ تمس پڑھن والس پہ تمس خبر کوتا کال برونٹھ دتک پرچ سوال دپوس یمے سوال چھ توت گو فیل توت گو افسوس سپسی نہ گیس یوت نہ کم بلکہ تائی دپوس نمجی سوال اکھ زٕ ترٛےٚ ژور پانٛژھ تو قبر ہند ترٛےٚ سوال کر نہ برونٹھی بیان رسول اللہ صلی اللہ علیہ وسلم کن فرمو قبر من آنا سوال جواب تک کرزیو تیاری دپوس کیا سوال تو ہے سوال کت ونو سوال کھٹ کھٹت آن تھو نہ نہ فرموک تھی بوزو تھی بوز فرم ما ربک کیا ما دینک سبحان اللہ توتان ڈلن نہ قدم لا تزول قدم ابن آدم يوم القيامة عند ربه حتى يسأل عن خمس عن عمره فيما أفنى عمر متعلق بني آدم يسأل عمر رسيد اسمه فناخت کرت كيا ناز الفاظ كياش امان الفاظ ان پرچه انسان عاشق شو قصن امان كيا فرمو أفنى كيا فناخت کرت زندگي سوال فناخت كياش پرن سو دیزن فرمو گزارت كيت فناخت كياش جاو تو سر غور کر فنا ون تا چیز اگر چھاڑو پتہ نا پیال پھوٹ فنا ونس پیال کھنڈ موجود شیش پھوٹ شیش کھنڈ موجود چھ گاڑی گمس کھٹار کرنسس موجود چھ بوٹ چھ بوٹ ترپٹ توت موجود پلو چھ تو تو نالس موجود
افنا يوسف فنا گو کیا چھاڑو نے کنی اینا ایت سو گو وندو شین کیا نیر تو مئیس من چھڑ تو وندو شین چھ کھنن چھ کیا کھنن باس چھاڑو وندو شین تدا سو گو جا گو فنا سو کیا گو فنا فن یت کڑ وندو شین فنا چھ گسن چھاڑو تو انو کتی اے انسان ایتے کچ چون زندگی فنا گسن چھاڑے کتی انک کتی انت جوانی کتی انک بزن انا ونکس وہور پان سو کتی ان بزن انا چاجی وور پان ونکس سو کتی ان سكت گو پد سمکلو سوری تو اس خاص سب نصیحت فرماون ہو رہی ہے عمر مثل برف کم رفتہ رفتہ چمکے چمکے دم بدم سانس ایک رہ رہے ملک ادم دفتن ایک روز یہ جائے گا تھم کر لے جو کرنا ہے آخر موت ہے ایک دن مرنا آخر موت ہے ہو رہی ہے عمر مثل برف کم اے انسان یت کشن مون یگلن چکوس پائی شن آسن یگلن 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 پدناسن دجی گو ٹچور شین ٹچور چھو تہ چھو ٹچور یوان اڈس مگلن اڈس روزن سونا ٹچور ڈب ہور یو گسن تس اے انسان چھو زندگی شین مون کیا چھ چھو مگلن کیا چھ ہو رہی ہے عمر مثل برف کم رفتہ رفتہ کیا چپکے چپکے دم بہ دم کیا سیکنڈ بہ سیکنڈ خاموشی سان شور چھن کہیں دفتن ایک روز یہ جائے گا تم حسانس ہے رہ رہے ملک آدم اس شاہ نا شاہ کھیچو رہ رہو وت پکن مگر یہ تک نہیں کیا ہے بہس پکن کھاس کن ات بہس گھس ڈیوٹی خاج صبح اس فرماون اس یوکن گھس توکن کیا سس پکن فن ہاس کن کیا سہ کت درخ بہس گھس کالج گھسو کالج یہ گھن فن ہاس کن کوکن سہ کت گھسک نا گھن دفتر یہ پکان فن ہاس کن ث کت درخ اہس پیالس تر یہ پکان فن ہاس کن ث کت درخ اہس گھن کھاس پہ کت تھجوان سنبھال کیا بہ گھس ڈون چھان بہ گھس فلن جائے مہ گاؤ ہند مل فن ہاس کن کیا ہر کوئی ہے رہ رہے کوچے فنا کیا ہر کوئی ہے رہ رہے فن ہکس کوچس من پریت کھان پکان اخ ہور یون اخ یور چھنا یور پکان اڑ اور یون پڑ ہم پکن مشرقس کن تو یہ فن ہاس کن ہم پکن مغربس کن چوراہا کیا جنوبی کیا شمالس کن شمال کیا ہر کوئی ہے رہ رہے کوئے فنا کوچن کوئے فنا ہے نا جا رہا ہے ہر کوئی سوئے فنا جا رہا ہے ہر کوئی کوئے فنا گو فن ہو کوچ یعنی کوچ سن آؤ فنا گسن کوچس فنا کیا آ رہی ہر چیز سے بوئے فنا کیا مشک ہوتن گاڑی ہوتن مشک فنا کیا چھا کن مضبوط سے مضبوط چیز تو ات کیا نم فن ہوک مشک کیا کیونکہ آ رہی ہر چیز سے بوئے فنا کل من علیہ فن اور فرمایا کہ بہ رہی ہے ہر طرف جوئے فنا بہ رہی ہے ہر طرف یپس پکان فن ہوک دریاؤ یپس پکان فن ہچ کل فنا کیا دوستو بکا نہ کیا بکا نہ کس بکا یل نہ دنیا روز کن تو دنیا ول کت روزن اگر خدا رچن جہاز پھٹ سو گو سمندرس اکس تل سوار روزن ہواس من یوت جہاز گو توت گئی کم سوار تہ گئی توڑ مکلو قصے اس لیے انسان یل دنیا فنا کیا کت روزک تیل اس لیے فرمو لا تسمو الا ہمسا اے انسان کھور پکن یوت بوزک کیا صرف کھورن ہز آہٹ پت لگ بت رز تو گز پانچ چیز ان عمر ہی فیما افنا زندگی کت کن فنا و ان شباب ہی فیما ابلا ول جوانی دی الگ سوال حساب کت اے ونی ون عمر عمر کت کر فنا جوانی کت ون الگ تیل کوئی سے پانچ سوال حل کرو پانچواں سوال ضروری ہے شاہ آسن لکھت کن کوئی سے پانچ سوال پانچواں سوال کرو نا ضروری عمر ہند گوس الگ جوانی ہند گوس الگ وجہ جوانی دیوانی ہے کیا لکچارس من گوس لکچارے ون یل بڑھو پیو بچور کٹھو تہ نڑو زنگو تہ وزن تی چون تموکا کت ورنڈاس پہ اور اگر بدنصیبی اسس خدا بچائی تیل آس وچن ٹی وی کیا آس وچن بی کیا کر کاما کر یل حالی اسس عرض کرک یا رسول اللہ صلی اللہ علیہ وسلم اس فرمائی تو حض نیک وقت گز گو کیا آج سوال تھی کیا اس کرن تم لگا دینن سوال تھی لگا دینن جواب تھی سوال کیا کرن نیک وقت گسس گو کیا سعادت مند اس گو سعادت مند ڈون وسن کٹل یمس ٹوٹ گھن کئی ست
بيكو دبا ہے سعادتہ ڈیک بورڈ کیا آج چھن تم بڑ مہنی کیا بہرحال ساجن نظر من چھ بڑ مہنی بزرگن نش تم بڑ مہنی کی چا کین یس نا فرمانی اس کر کو بڑ مہنی یس رشوت رچ کو بڑ افسر سے جن ادانی بہرحال نادان تھوک ناو کیا دانا چلو بہرحال کیا اس بونن وان شباب فی ما بلا اسہ ہز چکر مجھا ونی اتا کیا پرین کت کرت کیا ہاں صاحب سر سب جزاکم اللہ سوال کرون حضرت نے ونتو سعادت مند کس کیا نیک بخت فرمس من طال عمره وحسن عمله میانی امتک نیک بخت تو سعادت مند سو یمس ونس زیٹھ کیا ونس کیا چس عمل چس رت کیا چس عمل کیا چس آہ سبحان اللہ نیک بخت تہجد چھ پڑھن اشراق چھ پڑھن چا چھ پڑھن بڑ گومت کیا گومت تم ما چھ کان کر کاما کرن کین شڑن نی شڑ تہ چھس تم اس تسبیح آسن پھرن قران پاک رو بروٹ کین پانچ پانچ سے سپار آسن کیا پڑھن اتی بس مسجد زی کال نماز زی کال بانگ زی کال باقی سن مو سوری ترویت کرم حوال یمن فرمو نیک بخت کیا سعادت مند کیا چھ یہ ہج میں انی مدک سعادت مند عرض کر بعد بخت کو سز گو خدا یا نجات استغفر اللہ بعد بخت کیا شقی کیا فرمان طال عمره وساملہ یمس واز زیٹ پروردگار چتجی وری مود نہ کی پانچ تر وری گزرو نہ تو روایت مس جوان یل تمس یل پرشن ماشر کس میدانس مس ون تیاری کیا جس نہ کرم دبی سترت بس پنچ وری مگر نیت اس نیت دی بہ بان نیک صالح اگر جو تات پٹھن پرہاڑن کیا حضرت مجدد الپستانی شیخ احمد سرہیم فر فر سرندی فرماون یوس توبس مس تاخیر کر کیا بس وی ویسے ازک توبہ کرن تیل کیا بنہ فی الحال کرو نسنا گندنا خوب کیا پہ یل ترہ پلس گھس کز پانے ژتجی پلس یل گھس بس پہ سہل گنا ونا گتل کرم نوچمت آئے سرس وی بنو نیک کیا بنو دنس جوال لکھن کیا کیا معلوم کیا قضا و قدر کے کارکن کیا نہ الفاظ کیا کیا معلوم قضا و قدر کے کارکن تمہیں بڑھاپے تک پہنچنے دیں گے یا نہیں دیں گے کہ ملک الموت ترائی اس کی نا ترائی کیا پتہ نہ جوان تش مرن کن چھ مرن کہین جوان تش مرن مول چیت آسان اولاد نے کنی بڑھ بپ تھی یت لیکن جوانس پڑ مے جناز رنگ خدا سند مول تس جنازس مس جناز پڑو مے پتر اس جنازس مس مام اس جنازس مس ماج بڑھ بپ تس جنازس مس مل بڑھ بپ جناز کیا ساری تمس بڑھ بپس پتہ یہ ترائے آب نڑ بہ دم پگہ پھیوک تمس آس پتہ کی چی آب نڑ ترا کیا مت دت بہت غسلس مس تمس جوانس اور بڑھ بپ تس تلان تراس کیا آب نڑا اس ترات کیا کھر اس دپنس کیا معلوم قضا و قدر کارکن دن یا تور واتن کن اس دپ فرموس یہ بجر چھس کیا چھس لوگمت گناہن کن وچن فلم کیا ہائے افسوس کی بات اتہ پریکر یہ نا چلے عمری وچمت ات وی کیا چھ دہر گئی سفید وی ویا چون ڈراما وچن طوطہ وچن وچن تم تم کارٹون گم لکٹن شرین ستی لکٹ شر تیون دادو کتس کھن مس کڑ یت کارٹون کیا کڑ امس تگان دادس داد تش کر داد تشن دہس کارٹون ست ہو لکٹ موسم بچہ کیا نہ نماز نہ تلاوت نہ درود اذکار نہ ذکر اذکار نہ قبر یاد نہ معاشر یاد نہ پولیس رات یاد نہ جنتک تمہ نہ دوس گو خوف فرمو بعد وقت کیا پتہ کیا فرمو حدیث پاکس جوان اس گزرم جوانی مز اللہ تعالیٰ فرمائے بوجھس کیا ون کیا یعنی ون دیوس ون سہ ون کیا نت کی نہ حض اس ایگزام نہ حض اس کیا تھان فرمو ملائکو یس شیٹھ وہر پتہ گزرو کیا تم سن بوزو نا کہین کیا بہ دہرا بی اگر لکٹ گزرمت آس کس سہ کر عزر ہی بیان کرن مشر کس میدانس مس مے حض نم پرابلم وغیرہ ہو یہ ایگزام اسم کیا تھان اسم ہو یہ اہند بوزو توت کیا پتہ کیا گھس بروٹ کن سہ گو الگ ات ترائے نا سا دس یل دنیا کم عیز تجی کر ڈوجن تک ان تو یاد کیا اس یاد بہرحال بوجھس توت دیس موقع بوجھ و مگر شیٹھ وہر اگر اس مس ترائے کیا یعنی شیٹھ وری گئی تمس پتہ کن تمس دپ شیٹھ وریا
نماز کیٛازِ پٔرتھ نہٕ حضرت مےٚ حظ اوس ییٚمِس آسہِ مےٚ وَننَے ترٛٲیوُس ٹاف تہٕ اَکٕے ٹاف پٮ۪ٹھَے کیٛازِ پِٹٲے چھَس نہ شروٗع أمِس مےٚ دِیِو وَننَے کیٛاہ الفاظ کیٛاہ چھِ حدیٖث پاکٕکۍ اُہُنٛد عُذُر مہٕ بوٗزِو کیٚنٛہہ کیٛاہ ہُمۍ سُنٛد عُذُر بوٗزِو پَتہٕ کیٛاہ کَرن تٔمِس الگ مَسلہٕ وجہ ژےٚ پَتہٕے ٲسٕے ییٚمۍ سُنٛد ژٕ اُمَتی چھُکھ یِہنٛدِ خٲطرٕ پَروَردِگارَن کاینات بَنوو یِم تَمِکۍ بادشاہ ایجاد عالم چھِ تِموٕے 63 ؤری دُنیاہَس منٛز گُزٲرۍ کٔژ ییٚلہِ ژٕ 60 وُہُر موٗدُکھ 60-61 اوسُکھ گوٚمُت ژےٚ کُس وٲنٛس ٲسٕے پَتہٕ تہٕ یَتھ منٛز ژٕ ٲخرتٕچ تیٲری اور ژےٚ اوسُے پانہٕ فرمومُت رسولِ پاک صلی اللہ علیہ وسلمو پرٛانٮ۪ن اُمَتَن ٲس زیٖٹھ وٲنٛس میٛٲنِس اُمَتَس چھِ کَمٕے وٲنٛس کۭژاہ ما بین سِتیٖن و سبعیٖن ما بین سِتیٖن 60-70 درمیان کیٛاہ اور اکثر اُمَت چھِ نیران أتھۍ منٛز چھا 68 کُنسَتَتھ 65 67 ژٕ کیٛاہ ژٕ اوسُکھ پرٛاران مےٚ دی قومہِ نُہ عُمرِ نُہ دِیَم اللہ تبارک تعالیٰ 950 ؤری ژٕ اوسُکھ تٔتھۍ پرٛاران وَلہٕ حظ سہلٕے چھُ 70-150 ؤری اگر گژھِ تہِ اورٕ یورٕ نژنَس پھیرنَس سۭتۍ تَمہِ پَتہٕ دی بیٚیہِ ہَتھ کھنٛڈَے چھُم وٕنہِ تٔتھۍ منٛز کَرٕ پَتہٕ کَمہِ آخرتٕچ تیٲری بہٕ حظ پوٚرمُکھ کُن تِم خیرا اُمَتِن کیٛاہ پانٛژھ سوال ٲسۍ اَکھ اوس عُمرِ مُتعلِق بیٛاکھ اوس جوٲنی بیٛاکھ گوٚو مالَس مُتعلِق کیٛاہ اوٚنُتھ کَتہِ کیٛاہ اللہ ہے افسوٗس اِنسانَس ییٚتٮ۪س یہِ پیوٚو دِژٕن تھپھ تہٕ درٛاو تہٕ حظ کٕم فون چھِ یِوان وۄنۍ کوتاہ وَنو فونَن پٮ۪ٹھ نقلی کاغذ بَناوُن کیٛاہ أکۍ شخصَن ووٚن مےٚ یو دوٚپُن ہَتہٕ حظ سُہ چھُ بَسُن دوٗر أکِس علاقَس کُن تَتہِ چھُنہٕ سُہ بَسُن حظ چھُنہٕ مَکانَے بَناوُن سُہ بَسُن بیٚیِس جایہِ بایو نی کاغذ بَنٲیِتھ کیٛاہ أمِس چھُ مَکان بَناوُن أمِس تَتھ تٔمِس شی بَناوُن تِمَن تی اوس مےٚ پِرٛژھُن مےٚ چھا جٲیِز مےٚ جِناب چھُ جٲیزی یہِ چھی نہٕ بیٛاکھ اوس کَران عٲدی فون ہَتہٕ حظ میٛانہِ ناوٕکۍ چھِ کٔمۍ تانۍ کاغذ بَنٲومٕتۍ بہٕ چھُسٕے نہٕ مُلٲزِم کیٛاہ چھُس نہٕ تٔمۍ چھُ بَنٲومٕتۍ کیٛاہ تانۍ کاغذ وۄنۍ چھِ کیٚنٛہہ پونٛسہٕ آمٕتۍ دۄہَن مےٚ دوٚپ حرام چھُ تٔمِس تہِ چھِ یہِ حرام رَٹٕنۍ ژےٚ تہِ دۄکھٕ چاہے گورمٮ۪نٛٹَس دِتَن اِنسان یا سِوِل اِنسانَس دۄکھٕ چھُ دۄکھٕ دۄکھٕ کیٛاہ چھُ کیٛاہ ضوٚرَتھ چھِ رۄپیہِ ساسہٕ موٗجوٗب 5 ساسَن موٗجوٗب ایٖمان وول کَرِ ایٖمانَس پنٛنِس خراب کیٛاہ ضوٚرَتھ چھِ اِنسانَس دۄکھٕ دیُن کیٛازِ دی دۄکھٕ بیٚیِس ایٖمان وول دِیا ایٖمان وٲلِس دۄکھٕ کِتھ کٲٹھۍ دِیَس دۄکھٕ تشریٖف نیوٗکھ بازر رسولِ پاک صلی اللہ علیہ وسلمو گَلدار اوس گَلہٕ کٕنان کٕنکہٕ ڈیر اوس برونٛٹھ کَنۍ پَنُن دَستہِ شریٖف ترٛووُکھ کَتھ منٛز کٕنکہٕ ڈیرَس منٛز تورٕ کٔڑٕکھ اَکھ مۄٹھ یہِ ٲس أدٕر فرموس یا صاحبا تاما حظا گَلہٕ کٕنَن والیا یہِ کیٛاہ یَتھَے أنٛدرٕ اوٚدُر تہٕ پٮ۪ٹھٕ چھُس ہوٚکھ کٕنٕکھ یہِ کیٛاہ کانٛہہ اصحاب تہٕ سما حضرت تٔمۍ تہِ ووٚن صافٕے اَتھ حظ ٲس بٲرِش پیٚمٕژ کیٛاہ ٲس پیٚمٕژ اِسلیے مےٚ دوٚپ خٔریٖدار کَتہِ نِیَم مےٚ پھِرُس پٮ۪ٹھٕ چوٗنٛکہِ تربیتَس منٛز ٲسۍ نہ تربیت فرمُکھ من گشانا فلے سے مِننا یا من گشانا فلے سے مِننا من گشانا فلے سے مِننی ترٛیشوَے رٮ۪وایتہِ چھِ الفاظ چھِ یِمَے ترجُم کیٛاہ کوٚرُس من گشانا فلے سے مِننا ییٚمہِ آسہِ دۄکھٕ دیُت سون چھُنہٕ کیٚنٛہہ من گشا فلے سے مِننا ییٚمہِ دۄکھٕ دیُت سون چھُنہٕ کیٚنٛہہ یا اَسہِ دیُتُن دۄکھٕ استغفراللہ دۄکھٕ دِنہٕ وٲلِس فرمُکھ میون چھُکھ نہٕ کیٚنٛہہ کیٛاہ خۄدایا نجات سُہ اِنسان کوتاہ بدنصیٖب چھُ ییٚمِس ٹوٹھ پیغمبر فرمایہِ صلی اللہ علیہ وسلم میون چھُکھ نہٕ کیٚنٛہہ کیٛاہ تیٚلہِ کُہُنٛد چھُ تیٚلہِ بَنٮ۪س کیٛاہ بِچٲرِس گژھِ کوٚت آ ییٚتی دی ڈٮ۪کَس ژٔنٛڈ پگاہ مےٚ بٔے لِسٹَس منٛز اوسُس رسولِ پاک صلی اللہ علیہ وسلم اُمَتَس منٛز دَپو ژےٚ ژَٹنووُتھ پَنُن پان پانَے ژےٚ ژَٹنووُتھ پَنُن ناو کیٛازِ ژوٚٹُتھ پَنُن ناو تَتہِ رۄپیو دۄہو موٗجوٗب ژےٚ ٲسٕے نہ پَتہ دُنیا چھُ فٲنی یہِ کَس پوٗش وۄنۍ پوشی ژےٚ فِرونَس پوٗشا کورونَس پوٗشا نَمروٗدَس پوٗشا بادشاہَن پوٗشا وۄنۍ پوشی ژےٚ ژےٚ پَتہ ٲسٕے ییٚتہِ ناو روٗد نہٕ کٕہٕنۍ یا درٛٲے سٲری ژےٚ تہِ اوسُے نیرُن اَکہِ دۄہ کیٛازِ ژَٹنووُتھ پَنُن ناو تِہِنٛدِ لِسٹہٕ منٛز تِمو فرمو فَلٲے سا مِننا فَلٲے سا میون چھُکھ نہٕ کِہیٖنۍ میون چھُکھ نہٕ دوستو اَتے تہِ اِنسان بٕتھِ بٕتھِ پَتہٕ مگر تَمہِ ساتہٕ کیٛاہ چَلہِ سُہ آسہِ مۄکھت مۄکلیومُت سورُے اِسلیے فرمُکھ فَلٲے سُہ مِننا تہٕ مال اوٚنُتھ کَتہِ کیٛاہ اوٚنُتھ کَتہِ اوٚنُتھَے تہٕ تھووُتھ کَتہِ کیٛاہ اوٚنُتھَے تہٕ آ وُسٕے وَل حظ اورٕ آو یَتھ حظ گوٚو نہ اوٚنُتھَے تھووُتھ کَتہِ تَتھ دِ حِساب فضوٗل خرچی کَتٮ۪ن کَتٮ۪ن کٔرٕتھ غلط جایہِ کَتٮ۪ن کوٚرُتھ ژےٚ اِستعمال پَنُن مال آز تہِ اوس مےٚ نوجوان اَکھ آمُت مےٚ نِش تِم بہٕ حظ چھُس سِگریٹ چٮ۪وان کیٛاہ تہٕ مےٚ دوٚپُس گوٚبُر
منز اگر ژٕ دۄہس 700 رۄپیہِ سِگریٹ چھکھ رٮ۪تس گٔے 3,000 کٔژ مگر مےٚ چھنہٕ پتہ کینٛہہ سِگریٹ کۭتِس خۄداے تھٲیِن مےٚ خبرٕے امہِ نِش تہٕ اوترٕ ووٚن أکۍ یِتھٕے کٲٹھۍ دوٚپُن مُفتی صٲب مےٚ چھُ بد عادتھا اکھ مےٚ چھُ کیاہ دوٚپُن یہِ حظ بہٕ نہ حظ بوڑیو سۭتۍ آز تام وننس ژےٚ کِہیٖنۍ تہٕ مگر وۄنۍ وَنے گٲڑۍ ٲس چلاوُن سُے تہٕ سُہ اوس آمُت دوٚپُن ہے آز نِمَتھ بہٕ ژٕ پنٛنہِ گاڑِ منٛز کوٚت تٔمِس ہے وَلہٕ حظ پَکناوَس کینٛہہ چھُنہٕ نٔوٕے گٲڑۍ ٲسٕن أنمٕژ تہٕ مےٚ حظ چھُ عادت بہٕ چھُس سِگریٹ چٮ۪وان مےٚ دوٚپُس کۭتِس چٮ۪وان دوٚپُن نہ حظ دۄن ترٛٮ۪ن ہَتَن چھِ دۄن ترٛٮ۪ن ہَتَن چٮ۪وان دۄہَس کٔژَن رٮ۪تَس کوتاہ گوٚو 9,000 کٔژ ؤرِیَس کوتاہ گوٚو یہِ گوٚو لاش علاو کٔر مےٚ تٔمِس نصیٖحت مےٚ دوٚپُس پونٛسہٕ تہِ زایہِ جِگر تہِ کرٛہُن خوٗن تہِ گژھِ خراب گژھِ نہ بہرحال سَمجھو سُہ ایمان وٲلۍ سُنٛد اکھ پونٛسہٕ گژھِ نہٕ ضایہِ گژھُن کینٛہہ اگر دُمُٹ ضایہِ گژھِ أمِس گژھِ پھیرُن ہفتَس افسوس میون اکھ پونٛسہٕ گوٚو کیاہ مےٚ دوٚپ ییٚتہِ چھِ پرٛیویٹَن منٛز کران 3,000 پٮ۪ٹھ کٲم لُکھ پرٛیویٹ ماسٹرن اوس واریاہَن ؤرۍ یَن 1,500 رۄپیہِ تَنخواہ کٔژَن سیلٕز مینَس چھِ دِوان 6,000 کٔژ ژےٚ چھی 9,000 لگان کَتھ سِگریٹن مےٚ دوٚپُس توبہٕ کر تہٕ بہرحال کوٚر توبہٕ تٔمۍ گاڑِ منٛزٕے دوستو 9,000 رۄپیہِ رٮ۪تَس کَتھ سِگریٹن أمِس وَنو مال اوٚنُتھ کَتہِ توٚوُتھ کَتہِ اگر یہِ شرابُک حُکُم چھُس نہٕ کینٛہہ باغار مگر نَشہٕ کیو گۄڈنِکیو پایو منٛز سُہ گۄڈٕ اکھ پوٚو یہِ تہِ کُس اَتھ چھُنا بیٚیہِ ؤنۍ مےٚ پَتہٕ واریاہ چیٖز مےٚ دوٚپُس زیارت گژھِ نہٕ تقریٖباً کینٛہہ رسول اللہ صلی اللہ علیہ وسلم کیٛازِ تِمن چھُ تکلیف گژھان اَمہِ سۭتۍ انفاصُل عارفیٖنَس منٛز چھُ یہِ لیکھِتھ کَتھ منٛز آ عارفیٖنَس منٛز لیکھِتھ واریاہ کَریو زبردست تَمنا اَسہِ گوٚژھ دیٖدار گژھُن مگر گووکھ نہٕ کِہیٖنۍ تِمن آو وَننہٕ پَتہٕ سِگریٹ ترٛاو تَموکھ ترٛاو کیٛاہ تَمہِ دۄہ ٲسۍ آسان تَموکھ ترٛاو پَتہٕ کَر کیٛاہ چھُے ژےٚ کَرُن پَتہٕ ہیٚکی گٔژھِتھ مُمکِن تٔمِس مگر بیٛاکھ چیٖز چھُنو اَسہِ چھُ تَمنا اَمریٖکہ وٕچھاو تہٕ تَتہِ تہِ آسن سڑکہٕ بیٚیہِ کیٛاہ آسہِ تَتہِ تہِ آسہِ مٮ۪کڈَم تَتھ رٔبی آسن مکان تھٔدۍ تھٔدۍ پَہَن بیٚیہِ کیٛاہ آسہِ تَتہِ مےٚ پِرٛژھو اَکہِ دۄہ پَنٕنۍ سُہ اوس سُبحان اللہ مَنٲظِر تہِ اوس زَبردست تھٔدِتھ پایُک تہٕ عالمہِ دیٖن تہِ بُزرگ تہِ دوٚپُن ایوٗب سُہ نہ ہا یہِ کَشمیٖر مشہوٗر ہے کیٛاہ حضرت مُفتی محمد صٲب رحمتہ اللہ مَنٲظِر زَبردست حٲضِر جواب أمِس حضرت مشہوٗر ہے وہاں کیٛاہ ہے کیٛاہ کٔشیٖر اگر مشہوٗر تَتہِ کیٛاہ أمِس حضرت وہاں قُدرتی مَناظِر ہیں قۄدرتی حضرت فرمو پھر تو وہاں آسمان بھی ہوگا بہٕ گوس خاموش دوٚیِم کَتھ کٔر نہٕ مےٚ کِہیٖنۍ دوستو اَمریٖکہ گژھان تَتہِ آسن مکان کیٛاہ آسن سیٖمٹہٕ بیٚیہِ کیٛاہ آسن لَندنَس منٛز آسن سڑکہٕ آسن کھجہِ پَہنَتھ بیٚیہِ آسہِ دَران صاف شفاف بیٚیہِ کیٛاہ آسہِ گوٚو اَمریٖکہُک چھُ تَمنا أسۍ وٕچھ ہاو اَمریٖکہ أسۍ وٕچھو روٗس أسۍ وٕچھو جرمَن تہٕ جاپان چھا تَمنا کِنہٕ نہٕ أکِس ایمان وٲلِس گژھِ نہ یہِ تَمنا آسُن بہٕ وٕچھ ہا مکہ شریٖف بہٕ وٕچھ ہا مدیٖنہ پاک سوٚمبرا تہٕ ؤریِکۍ پونٛسہٕ عُمرہَس عُمرُک خرچہِ أکِس ایمان وٲلِس گژھِ نہ یہِ تَمنا آسُن دُنیاہَس منٛز بہٕ کَم از کَم تَمن وٕچھ ہا نہ وٕچھ ہا مگر تَمنا تہِ گژھِ نہٕ آسُن پرٛٮ۪تھ کٲنٛسہِ بہٕ وٕچھ ہن خابَس منٛز حضرت رسول اکرم صلی اللہ علیہ وسلم اَہن یہِ تَمنا گژھِ نہ اَسہِ آسُن پگاہ ما دَپن ژٕ اوس یا تَمنا چلو ٹھیٖک چھُ ژٕ وٕچھیکھا نہ وٕچھیکھا سُہ اوس اللہ تعالیٰ ہَس تانۍ چھا مگر ژےٚ کَریو تہٕ اِرادٕ زانٛہہ ژےٚ اوس یا تَمنا زانٛہہ ژٕ اوس کانٛہہ کُنہِ دۄہ شامَس بٲگۍ شۄنٛگان شبِ جُمعہَس منٛز پَتہٕ اوسُکھ دَپان خۄدایا گژھِ نا مےٚ آز دیٖدار رسولِ پاک صلی اللہ علیہ وسلمَن ہُنٛد اَتہِ آسہِ یہِ دروٗد شریٖف پَران نِنٛدٕر ژٕ اوسُکھ شۄنٛگان تہِ تَمہِ ساتہٕ تھٔجوانُک خیال اوسُے آسان تَمہِ ساتہٕ تہِ اوسُے ژوٗنٛٹھٮ۪ن ہُنٛد خیال گٲو گوٚو دۄد کِلوٗ کَم تہٕ اوسُکھ آسان اَمی غمَن روٚٹمُت ژےٚ ٲسی دۄدٕکۍ غم ژےٚ اوسُے تھٔجوانُک خیال ژےٚ ٲسی ڈونٮ۪ن ہٕنٛدۍ غم ژےٚ اوسُے دُنیا گوٚمُت غٲلِب خابَس منٛز ژےٚ اوسُکھ وٕچھان کیٛاہ دُنیاہٕے دُنیا دوستو کُن تِم خیرا اُمتِن کیٛاہ ہاں اوٚخرت ناس سُبحان اللہ اَسہِ سۭتۍ چھُ کلام کران اللہ تعالیٰ بہٕ واسطے قرآنہِ مجیٖد اے اُمت یو تُہۍ چھُو بہتریٖن اُمت کیٛاہ چھُو بہتریٖن اُمت چھُ کُن تِم خیر اُمت اوٚخرت ناس تُہۍ چھُو مےٚ پٲدَے کٔرمٕتۍ لُکن ہِنٛدۍ خٲطرٕ پنٛنہِ خٲطرٕ نہٕ کیٚنٛہہ یٔڑ ہِنٛدۍ خٲطرٕ نہٕ مگر عجیٖب معاملہٕ چھُ ہم جیٖتے ہیں اپنے لیے مرتے ہیں اپنے لیے کھاتے ہیں اپنے لیے کماتے ہیں شاکِن نہٕ وۄنۍ اگر بیٚیِس تکلیٖفٕے واتناوَن تہِ اوس کٲفی تہِ اوس مگر چھِنہٕ أسۍ سیوٚد بیٚہوان توتہِ اوس زیٖر تُلِتھ اوترنُک جوان اکھ مےٚ نِش جوان کیٛاہ نوجوان وَنہوس کیٛازِ نوجوان گوٚو نہ یُس وٕنہِ چھُس آسہِ پَران سُہ ایٹتھَس کٔژِ ناینتھَس تہِ ما آسہِ زبانٕچ بنٛد گٔمٕژ کیٛاہ بِلکُل زبانٕے چھَنہٕ اکھ کَتھ نہٕ
نور جگم زروجت کیا ات کٹ بوزن چھ وچھن چھ مر ونی چھ نکن کی وجہ ام سز زود کرمت کیا کرمت اڑ جی پٹ کات پٹ اڑ جی پٹ سبحان اللہ اس کیا احسان کرو بیس ساکن اس دبن یوس روز نہیں یوس نہ آشی دلس مس کہن گوسن روزن اگر دکاندار چھس بو بچھ دبن ساری دکاندار گس بندی گسن بو روزا کن زون ساری بھیڑ لگی میں دکانس بیہمان نسب کشیر مول ٹھیک اگر نہ کہیں روز چیو روز مے وان تو یم لیڈر نوکلن چھانیا کر یم چوٹی والے کتا مگر بہرحال تمائی دنیا گس آسن تمائی دنیا چھ پت واتا کن کن کہیں فرموک تو چھو پنہ خاطر پودے کرنے پروردگار نہ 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 اخر لین ناس کیا او لین لکن ہند نفع خاطر ساری کھت بوڑ نفع چھ انسان جوڑن خدا ست کمس ست بند جوڑن پروردگار ست اور صفت کیا چھ کنتم خیر امت اخرجت للناس تأمرون بالمعروف وتنہون عن المنکر تو چھو امر بالمعروف کرن رزقات چھو ہشناون لکن رزقات چھو دین چھو ہشناون رکاون چھو برائیو نش و تومنون باللہ بوڑ صفت چھو ایمان وال چھو خدا اس پر چھو یقین خدا اس پر چھو پاس بہرحال اچھ شرح اکھ سیشن میں ونکس ونن کی تومنون باللہ کیاز ونک آخرس پہ دوستو معلوم سپدو پروردگار سوزمت دنیا مز کم خاطر امی خاطر اور صحابہ کرام برابر یہ صفات اس کا کن تو قرآن پاکس مز دون قسم آئے کریم اس خاطر الگ تمہن خاطر سوال کیا تمہن خاطر کیا الگ اس خاطر کیا اللہ تعالیٰ کر تہ صفات بیان اس کر نصیحت قرآن پاکس مز ات کس ہیک انکار کرت تمن فرمون رجال اللہ تلہیہم تجارت ولا بیع عن ذکر اللہ وإقام الصلاة وإيتاء الزكاة يخافون يوما تتقلب فيه القلوب والأبصار سبحان اللہ اللہ تعالیٰ فرمون اے دنیا کے انسانوں کیم چھو صاحب صاحب کیا چھو رجال عظیم جو بڑ رجال زبردست عظماء لا تلہیہم کیا لا تلہیہم یہ چھ غفلتس مز تراؤن تجارت یہند بوڑ تجارت ولا بائن یہند خرید و فروخت لکٹ خرید و فروخت کرتن یا بوڑ ہن کن بالکل نہ کہین ان ذکر اللہ خدا سند آج بڑ باپ مگر خدا من یاد و اقام الصلاح ہم چھ نماز پابند بڑ باپ نماز پابند بڑ یہ حض خرید و فروخت کرن ول کیا نماز پابند و ایتا زکا زکات دون برابر اگر نس دگن کم ہی نہیں کی علاوہ یہ قابل سلام اتا زکا سوال وجہ نشمن گسن غفلت تاری نشمن نماز گسن قزا نشمن یہاں سے زکات من گسن کوتا ہی وجہ فل یخافون کیا اللہ تعالیٰ فرمان بچز وچن یہ دلن چل ناٹ وطن کیا یم کھوچن کت یومن تا دوس تتقلب فی القلوب والابصار یم دو چن تی گس تعلق پٹ دلن تی گس تعلق پٹ یہ فرمو اللہ تعالیٰ تہذ کیفیت گو یہ دلن من خوف خدا خوف آخرت کھوچن زبردست مدن معاشر ڈر چھ زن چھن بروٹ کن اس کیا فرمون فرمو ایمان والو حسس من رزو کیا یا ایھا الذین آمنوا لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ اے ایمان والو یتنا تہن یہ مال تو اولاد تو غفلت من ترائیو خوشس مزہ روزو کیا ان ذکر اللہ ومن یفل ذالک اس انسان مالس سی گو اولادن سی گو تیرن سی گپن سی بس ات سی دہس راتس ومن یفل ذالک فاولائکم الخاسرون فرمک تعاون پیوس کیا پیوس خدایا نجات ایمان آس بروٹ آس باوجود پیوس تعاون اس قرآن پاکس مز خاسر گو کیا گو دوستو بہرحال پات کن کیا گو کیا نو زیادہ زیوٹ میں ونکس موضوع بیان کرن کہین اوسم اراد بدل اوسم ذہنس مز یوان مگر وہی ہوتا جو منظور ہے چلو تس مز ونو آخرس بس فرمو کہ یت امتس متعلق یت زمانس مز اس مزید بروٹ کن کیف بکم کیا اذا فسق فتیانکم وتغا نساؤکم اے صاحب صاحبو تہد حال کیا تم سات تہند نوجوان فاسق و فاجر بنن کیا بنن کیا بنن وتغا نساؤکم تہذ خواتین بنن سرکش
قالوا ان ذلك لكائن يا رسول الله صلى الله عليه وسلم حضرت یہ کیا گچھت کیا یہ گچھا کہ سون نوجوان گسنا فاسق و فاجر سانی خواتین بننا سرکش تمن کیا عزت تعجب تمن اس پون پن نوجوان یاد کم پن خواتین یاد اس نے پون اس چون مول مول شکایت کرنے انداز اس کیا چنی لڑکی شنا نماز پڑھن اخت بیچاز لوگوں نے سورن کو نکاح سے نشت کرن واریا بیچ وتن مجلس واپس موج گئے اس تھی تو مجلس ماج تو واپس وتن شوب دی دیون بیچ کرن لڑائی گئی لوکٹن دیون شوب بڑن دیون شوب ہتا کیا چھا وان کرتے کیا چھا یہ شکایت کیا صاحب کرام نے شکایت تھی سیون نو وار بوجھ شکایت کیا مول شکایت کرن اولاد سنس کم سنس در خدمت رسول اکرم صلی اللہ علیہ وسلم یا رسول اللہ صلی اللہ علیہ وسلم میاں شی صاحب زاد عبداللہ یہ سمجھے تو میاں سمجھائے ہو کیا مگر مون فرمو سوز نہیں ہو وہ تو در خدمت رسول اکرم صلی اللہ علیہ وسلم نہ شکایت بوجھو فرمو عبداللہ علم اخبر انک تقوم اللیل وتصوم النهار عبداللہ چون شکایت آئی یعنی میں آئی خبر دین کیا الفاظ کری میں استعمال اخبار میں آو ون کیا میں ونک میں بوز تشک راتس آسان ہوشیارے نفل پڑھن سرسی روز چک آسان ہوشیارے نفل پڑھن تقوم اللیل و تصوم النہار بشک نفل روز تھون چھٹراون چھک نزن قل تو نام یا رسول اللہ مے کر عرض حضرت بالکل صحیح حض یہ تہ نش خبر چھ وزمو سچ بالکل صحیح بس روز تہ روزن لگاتار اور رات آسان نفل پڑھن فرموس لا تفل کیا گوبرا یم کر کیا یم کر کی بلکہ قم و نم سم و افطر فرموس کہ تہجد تہ پڑھ مگر آرام تہ کر شونگن آس راتس تہجد تہ پڑھ مگر راتس مل ہشیاری کی اور سم و افطر فرموس روزہ تہ روز مگر دول کا تس روزن نفل متھو ات کر لگاتار فرموس بس شونگک تہ تہجد تہ پڑھ روزدار نہیں ترن دہن روز روزدار رتس کس بس امہ علاوہ چھ اجازت کی روایتس مز کیا بیٹھ تھی کیا بیٹھ درخواست کرن عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم حضرت تہند حکم نان چشمن پہ مگر یم ترے دہ کم پہن گھن کیا گھن ات کر تم تھوڑا اضاف فرماس ہسا نیر دہن دہن روز روزدار کچن رتس روز دہن دہن روزدار یا رسول اللہ صلی اللہ علیہ وسلم ات تھوڑا سا ہرے تم ات کیا ات بیر ہسا کر دو فرماس ہسا گس سومی داؤد علیہ السلام تھے جی کیا سومی داؤد علیہ السلام تھے جی اک دہ روزدار اک دہ دول کھاؤ اک دہ روزدار اک دہ دول کھاؤ یعنی رتس من روز پندہن دہن روزدار پندہن دہن دول کھاؤ تو یل صاحب صبن ون کہ نوجوان گھن فاسق و فاجر تمہن پہ حضرت عبداللہ یاد عبداللہ ابن زید عبداللہ ابن مسعود عبداللہ ابن عمر یہ اس نہ پیون عبداللہ ابن عباس حالانکہ یہ ثمت ژدہ وہر بہ وہر اردہ وہر سدہ وہر یہ سی خواتین تمہن آس پہ پنہ خواتین یاد کم سوچان تھو کر جائے نماز تروک اللہ اکبر قرآن پاک ہچن ہچن تسبیحات پڑھن نماز ہند پابند تمہن آس پتہ سارے امت خواتین آسن یہ سی سارے امت جوان آسن اس لیے گو تعجب اور عرض کورک ان ذالک لکائن یا رسول اللہ صلی اللہ علیہ وسلم یہ ہے فرما نام واشد منہ صحابہ یہ تو یوت نہیں کہ امہ زیادہ سخت گھ عرض کورک امہ زیادہ سخت کیا گھ فرمو کہ امہ سات برائی عام گھ مگر سمجھا وول آس نا ون وول آس نا ساری کھین کات عرض کورک ان ذالک لکائن یا رسول اللہ کیا یہ ہے گھ ایمان ولس برونٹ کن برائی گھن سوچ نکے کی فرما نام واشد منہ یہ تو یوت گھن امہ زیادہ سخت گھ امہ زیادہ سخت کیا گھ صحابہ امہ سات مینس امتس شر باس خر خر باس شر ہاں شر باس خر شاہ گھن برقہ لگت دوستو ساری ناراض رس تنس برقہ مز آئی کس آئی شاہ کن لگ تین کہ نماز ہے وہ نیری ذے نمازوں مزے کیا نیری ذے شاہ کن فرمو یہ کیا گو شر باس خر خر باس شر یہ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم مگر بیاکھ فالو فرمو یہ تہ انا نحن نزلنا الذکر و انا لہ لحافظون اس کو قرآن پاک نازل
حفاظت روش کروس رشی حفاظت روش کروس روش کرن ولی آشن حفاظت کرن ولی آشن یه تو فرموک بعد الاسلام غریب و سیعود کما بدع فتوب علی الغرباء اسلام یلی آوت اجنبی اوس کیا اوس زان نیوس نمیش کان قدر مشکلات پہ صاحب صبر حضرت سعد بن ابی وقاص رضی اللہ تعالی عنہ تمو پڑ کلمہ موج گئے ناراض تمیو قسم دونوں بھی ہم نے برگن تاپس کہتے یہ تک تاپ نہ حض تک تاپ 50 ڈگری عربک تاپ بی نہ کھم دن چم تراؤو نہ کھون چون ونچ زبردستی رٹن تراؤن چس وسس مز حضرت سعد اس پر مخدا سعد یہ جو موج چھ ماجون چھ نہ حق سو کیا رو سن اسلام ترائیت کیا سن اسلام سن ترائیت یہ ماری فاقہ مگر چھ ایمان اس تمن نیل دلن مز وتھمت قرآن پاکن آیت گئے نازل ووصینا الانسان بوالدی حسنا وان جاهداك على ان تشرك بما ليس لك به علم فلا تطعهما فرمو اشکر انسانس وصیت مالس ماجد کر رت سلوک البتہ اگر مول موج اس مشبور کرے سو کر شرک خدا سیت فلا تطعهما تیل منجن مالس ماجد یہ کات کیت کیاج گور چھ خدا سن حق تم پچھ مول موج اس لیے فرمو خوب پہلو تھی یہ پہلو تھی شروعس منز اسلام یہ باسان اجنبی بی گس اجنبی کیا نیر زندگی من نیر زندگی جھوٹ موضوع تو بتھی فتوب علی الغرباء کیا بشارت تسند تمن غربا یم ات آخری دورس من جڑت آسن دین سیت قرآن پاک سیت مسجدن سیت اور باقین تسن جڑاون سیت توبا تمن اسن بشارت کیا خوش خبری کیا حس خوش خبری تی فرمو کین کیا تکیاز سو اسنا واریا زیر خوش خبری سو اسنا واریا بڑ خوش خبری سب صرف فرمو توبا کیا ان خطر توبا دوستو آخری کلام اکس انسانس ونکس غور کرن اما بہ کس سیت چھس کیا بہ توبہ والن سیت کن بہس نعوذ باللہ من ذالک اذا فسق فتیانکم سیت فسق فتیانکم اور فسقک یہ آمد اصلی شیطانس متعلق کمس کان من الجن ففسق عن امر ربی شیطان جناتو من سہ بنو فاسق اگر فسقس درجات مگر الفاظ کر یہ استعمال اذا فسق فتیانکم و تغا نساؤکم تغوک لفظ آمت پھرو نس سیت کمس سیت اگر تغا حس درجات مگر بہرحال تغا چھ کیا اذهب الى فرعون انه تغا اکس جوانس اکس انسانس اکس مسلمانس سہ لکٹ چھا یا بوڑ چھا تمس یہ دین پنی جائے فوصلہ کرت سوچ چس پارس کھنڈس پروردگارا بہ کب بہ کت گروپس سیت چھس بہ کت سیت چھس بہ ما چھس نعوذ باللہ من ذالک فسق والن سیت رت کانس ماجبن چھ غور کرن بہ ما چھس تمن سیت یمن متعلق فرموک تغا یہ نہ بہ تمن سیت یمن متعلق فرموک کیا توبا کیا فرموک یہ انسانس پرت کانس غور کرن اور پیشن گوئی چھ اور اوے موجوب کرن تاکہ انسان بچ نقصان نش کن امہ موجود سن وٹ خبر تہ بوزوا نہ بوزوا سنس علاقس من تت ولک راہ چھ ٹونٹ کیا ولک کچ کر ولک کیا دبکھ پیشن گوئی چھ پگہ پی شین کیا پی جنریٹر کرک چالو تور لگی ٹونٹ والن کیا سنس علاقس ٹونٹ گھن پتہ تیار تت چھ ون سیزن گو تت ون شروع کالے کر ہمت اڑے ول واتین کت ساروی میں ول مگر مسلس کہ گو پیشن گوئی بوز کیا بوز پیشن گوئی بوز دے اس گھو نقصان نش بچن کن دپین ہے یت پیشن گوئی گمت تو پھٹن ساری کل تنک نا یل پیشن گوئی آئی یہ اس امہ موجوب اے میان امت یہ پیشن گوئی چھ یہ سہ کر پن پان کوشش بچاؤ نش یت نظر فسکس من مبتلا گھک حرام پیشن گوئی چھ اے میان امت یہ ثر کوشش ثہ گھک نا حرام کھن کی شراب پیشن گوئی آئی اے میان امت یت نت ات مبتلا گھک پیشن گوئی آئی امہ موجوب فرمان ثہ روزک محتاط ثہ گھک نا ات مبتلا کہین نماز سن امت ترائت اے میان امت یت نت نماز ترائک اور دوستو بعثت معلما یہ پجو مے حدیث مبارک ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم باس معلم بناون کیا اور فرموخ یت امت اس صفت امر بالمعروف نہی المنکر ہیچناؤن دین اور برائی نش رکاؤن بیاکھ بی فرموخ والمومنون والمومنات بعضهم اولیاء بعض مومن مرد مومن خواتین یم چھ پان ونی کس مددگار کیا چھ یم کس بیس مدد کرن بیس کس دوستان دوست مدد کرن
اما صفت کیا شو کارکار چھ مددگار بیس منزلس دوہا نہ یا امرون بالمعروف وینہون عن المنکر یم چھ اکس بیس ساتھ دیون کٹھ مز نیک کم فلاونس مز برکم رکاونس مز ام فرموک مرحبا چھ تمس انسانس یس خارج کنز بن کیا بن خارج کیا بن کنز مفتاح للخیر مفتاح الخار ہتن دس خار ہتن دس خار خارج کنز و مغلاق للشر تور برائن بند کرن سبب بن کیا بن خار مصروون برائی کرن بند فرمو بدنصیب تمس انسانس یس شر فلائی خار کر بند پروردگار بنائن اس مفتاح للخیر مغلاق للشر اللہ تبارک تعالی دین ونی دن عمل کرن توفیق دعا کرو جوان بین سری اتیاتس من بزرگن اتکا سہل تو آسان گئی.